Good Morning J&K۔ صبح خیر، السلام علیکم and a very good morning J&K۔ آج بدھوار ہے، جولائی کے مہینے کی 12 تاریخ، 1444 ہجری کے ماہ ذی الحجہ کی آج 23 تاریخ۔ حسب دستور، حسب معمول، گڈ مارننگ J&K programme کا ایک نیا شمارہ لے کر پروگرام کے میزبان آپ کی خدمت میں حاضر ہو گئے ہیں اور ہر دن کی طرح آج بھی یہ ملاقات ہوگی 1 گھنٹے کی، یعنی آپ کو ہمارے ساتھ رہنا ہوگا برابر 9 بجے تک۔ اور ہم سمجھتے ہیں، جانتے ہیں، since today is a working day، تو آپ کو کہیں شاید جانا بھی ہو، لیکن اس کا سادھن، اس کا آپشن، اس کا اہتمام بھی ہے۔ آپ جانتے ہیں کہ ڈی ڈی کٲشُر کو آپ یوٹیوب پر بھی دیکھ پاتے ہیں لائیو اسٹریمنگ کے ذریعے۔ جہاں دل کرے، جہاں بھی آپ جا رہے ہیں، موبائل فون آپ کے ساتھ ہے، لیکن اگر ڈرائیو کر رہے ہیں تو براہ کرم موبائل فون کا استعمال نہ کریں۔ ادروائز آپ موبائل پر بھی چاہیں تو یوٹیوب پر آپ گڈ مارننگ J&K programme کو دیکھ سکتے ہیں، بلکہ دیکھتے ہیں آپ، اس کے لیے آپ کا بہت شکریہ۔ اور جو ہمارا لائیو براڈ کاسٹ ہے وہ آپ 24x7 جب بھی چاہیں دیکھ سکتے ہیں۔ اچھا، ابھی تک آپ نے اگر ہماری یوٹیوب چینل کو سبسکرائب نہیں کیا ہے تو ابھی کر لیں، فٹافٹ کر لیں۔ یوٹیوب ایپلیکیشن تو ہے، آپ جانتے ہیں سبھی اس کا استعمال کرتے ہیں اور پری انسٹالڈ ہوتی ہے موبائل فونز میں۔ تو آپ یوٹیوب پر ابھی جائیں، ڈی ڈی کٲشُر سرچ کریں، ہماری یوٹیوب چینل کو سبسکرائب کریں، بیل آئیکن کو بھی دبائیے گا تاکہ آپ تک اپڈیٹس پہنچتے رہیں ہمارے مختلف پروگراموں کے حوالے سے، مختلف براڈ کاسٹ کے حوالے سے۔ حسب دستور آج بھی ایک مہمان شخصیت سے آپ کی ملاقات کرانی ہے اور آج جو ہمارے مہمان ہیں وہ ہمارے استاد ہیں، جو ہم نوجوان براڈ کاسٹرز ہیں ان کو سنتے سنتے بڑے ہوئے ہیں اور ادبی دنیا میں بھی ان کا ایک بڑا نام ہے۔ لیکن ہم چاہتے ہیں، جان بوجھ کر میں آپ کو نام نہیں بتا رہا ہوں، میں چاہتا ہوں یہ جو یہ کیوریاسٹی کا فیکٹر ہے یہ ایسے ہی رہے، اس حوالے سے جو تجسس ہے وہ برقرار رہے۔ اور یہ تجسس ہم توڑیں گے اس پہلی سوغات کے بعد، جو پہلی سوغات آپ تک پہنچتی ہے پروگرام کے آغاز میں۔ میں نغمے کا ذکر کر رہا ہوں، لیکن نغمے سے قبل ہم آپ تک اپڈیٹس پہنچاتے ہیں موسم کے حوالے سے، شاہراہوں کے تعلق سے۔ اور سرینگر جموں قومی شاہراہ کے حوالے سے ایک اچھا اپڈیٹ یہ ہے کہ جو مختلف مقامات پر 15,000 کے قریب یاتری درماندہ تھے، الحمدللہ کل انتظامیہ کی کوششوں کے بعد اس شاہراہ کو جو ہے ٹھیک کر دیا گیا اور جو ٹریفک کی آواجاہی ہے وہ دوبارہ شروع ہو گئی ہے اور 5,500 کے قریب یاتری کل جموں سے سرینگر کے لیے روانہ ہوئے۔ تو مزید اپڈیٹس جو ہیں وہ ہم آپ تک پہنچائیں گے آگے، لیکن فی الحال موسم کے حوالے سے کیا کچھ ہمارے پاس ہے اور جو دوسری شاہراہیں ہیں ان کے تعلق سے کیا اپڈیٹس ہم آپ تک پہنچائیں گے، اس تعلق سے جانکاری آپ تک پہنچائیں گی ہماری نفیس اینکر نفیسہ۔ السلام علیکم۔ وعلیکم السلام جی، ٹھیک ہیں آپ؟ جی الحمدللہ۔ ناظرین، آپ سبھی کو بھی میری طرف سے پیار اور خلوص بھرا سلام۔ دعا اور امید ہم ہمیشہ یہی کرتے ہیں کہ آپ سبھی ہمیں جہاں کہیں سے دیکھ رہے ہیں اپنی صحت کا پورا پورا خیال رکھ رہے ہیں اور ہمیں اپنی دعاؤں میں ضرور یاد رکھتے ہیں۔ اور اس بات کا ہمیں پورا یقین ہے، کیونکہ یقین مانیے ابھی تو ہمارے بیچ میں یہ ٹیلی ویژن کا اسکرین ہے جو آپ کے گھر پہ ہے اور ہمارے بیچ میں یہ ایک بیریئر بن کے ہے، لیکن ہم جانتے ہیں بالکل اسی طرح جس طرح آپ کے گھر کے ممبرز ہیں، آپ سب نے ہمیں بالکل ویسے ہی اپنے گھروں میں میں جگہ دی ہے، خاص کر کے صبح کے ٹائم پہ ییٚلہِ سٲری صبحٲے بِہِتھ چاے چھِ گرن منٛز آسان چٮ۪وان تہٕ کتھ باتھ چھِ آسان کران گرِکٮ۪ن بٲژن سۭتۍ۔ بالکل تِتھے پٲٹھۍ چھِ سٲنۍ تہِ تِژھٕے اکھ جاے، اور یقین مانیے جتنا انتظار آپ کو آپ کے اس پروگرام کا رہتا ہے، اتنا انتظار ہمیں بھی رہتا ہے کہ کب آپ سے ملاقات ہوگی اور ہم آپ تک آپ کا فیورٹ پروگرام لے کر آتے ہیں۔ رائٹ نفیسہ، صحیح کہا آپ نے۔ آپ نے ایک اصطلاح کا استعمال کیا، بیریئر۔ وہ بھی ایک ایسے براڈکاسٹر کے سامنے جو ہمارے استاد رہے ہیں، جن کا ایک بڑا نام ہے۔ حالانکہ آپ نے کسی دوسرے کنٹیکسٹ میں یہ لفظ استعمال کیا، لیکن حقیقت یہ ہے کہ جو یہ اسکرین ہے، ٹیلی ویژن ہے، اس ٹیلی ویژن کے ہم مرہون منت ہے۔ اسی کی وجہ سے ایک رشتہ قائم ہو گیا ہے ہمارا ہمارے دیکھنے والوں کے ساتھ، اور ہمارے دیکھنے والوں کا ایک رشتہ قائم ہو گیا ہے ہمارے ساتھ۔ بالکل۔ اور ہم ہمیشہ پروردگار سے دعا کرتے ہیں کہ یہ جو خلوص اور محبت پر مبنی رشتہ ہے، یہ قائم و دائم رہے۔ بالکل۔ اور آپ اسی طرح ہمیں دیکھتے رہیں اور ہمیں پروردگار صحت عطا کرے، تاکہ ہم ہمیشہ آپ کے ایکسپیکٹیشنز کے مطابق آپ تک یہ پروگرام پہنچاتے رہیں، اور جو دوسرے پروگرام ہیں وہ بھی آپ کی خدمت میں پیش کرتے رہیں۔ تو فٹافٹ موسم کے حوالے سے بات کریں۔ بالکل، موسم کے حوالے سے بات کرتے ہیں۔ خوشخبری ہی اگر ہم کہیں تو مطلع صاف رہنے کی ہی امید ہے آج دن بھر جموں میں بھی اور سرینگر میں بھی۔ سرینگر کی بات کریں تو زیادہ سے زیادہ 31 ڈگری سیلسیس اور رات کا کم سے کم درجہ حرارت 16 ڈگری سیلسیس کے ارد گرد رہنے کی امید ہے۔ وہیں جموں کی بات کریں تو جموں میں آج دن کا زیادہ سے زیادہ درجہ حرارت 35 ڈگری سیلسیس اور رات کا کم سے کم درجہ حرارت 24 ڈگری سیلسیس کے ارد گرد رہنے کی امید ہے۔ قومی شاہراہوں کی بات کریں تو سرینگر جموں قومی شاہراہ NH 44 پر چھوٹی گاڑیوں کو دونوں اطراف سے چلنے کی اجازت ہوگی۔ وہیں بڑی گاڑیوں کو ادھمپور سے سرینگر کی اور روانہ کیا جائے گا۔ سرینگر سونمرگ گمری روڈ پر چھوٹی بڑی دونوں گاڑیوں کو دونوں اطراف سے چلنے کی اجازت ہوگی اور مغل روڈ پر گاڑیوں کی نقل و حرکت دونوں طرف سے چلنے کی ان کو بھی اجازت ہوگی۔ ہم آپ تک لیٹسٹ اپڈیٹس تو اس ٹائم پہ پہنچاتے ہیں، لیکن یہ اپڈیٹس چینج ہوتے رہتے ہیں، کیونکہ ہم بھی جانتے ہیں کہ شاہراہوں پہ تھوڑی سی ہی بارش ہو یا کچھ بھی روڈ کے پھسل آنے کی بہت ساری امکانات ہوتے ہیں۔ تو ہم ہمیشہ آپ سے گزارش کرتے ہیں کہ اپنے سفر پہ نکلنے سے پہلے ٹریفک کنٹرول یونٹ کے ان نمبرات پر ضرور رابطہ قائم کریں جو ابھی آپ کے ٹیلی ویژن اسکرینز پر فلیش ہو رہے ہیں۔ جی۔ سر، شُکریہ۔ یِم ٲسۍ کینٛہہ اپڈیٹس، یِم أسۍ پننٮ۪ن وٕچھن والٮ۪ن تامَتھ واتناوان چھِ پروگرام کِس آغازس منٛز، تہٕ أسۍ چھِ پروگرامُک دٔسلاب کران موسیقی سۭتۍ، تہٕ اَسہِ چھِ خوشی ییٚمہِ کتھِ ہٕنٛز زِ سانہِ لایبریری منٛز چھِ ساسہٕ بٔدۍ، ہتہٕ بٔدۍ، بلکہِ لچھِ بٔدۍ تِم بٲتھ یِم أسۍ ریکارڈ کٔرِتھ چھِ تھٲومٕتۍ۔ حالانکہِ 2014 یُس زن سٔہلاب آو، تتھ منٛز گوٚو واریاہ نۄقصان سانہِ لایبریری، مگر اَمہِ باوجوٗد چھِ سٲنۍ کوٗشش لگاتار جٲری زِ یِم زن سٲنۍ نٔے گُلوکار چھِ، تِم کروکھ أسۍ مدعو پننِس سٹوڈیوَس منٛز تہٕ تِہنٛزن خوٗبصوٗرت آوازن منٛز کرو تُہنٛدِ باپتھ خوٗبصوٗرت خوٗبصوٗرت بٲتھ ریکارڈ۔ یُتھُے اکھ بٲتھ، یہِ چھُ اکھ لُکہٕ بٲتھ، یہِ واتناوُن تۄہہِ تامَتھ سہیل عزیز تہٕ یِہِنٛدۍ سٲتھی۔ ؤلِو کرو پروگرامُک آغاز، پروگرامُک دٔسلاب ییٚمہِ انمان۔ راز ہمساے گرچا مے از درامے تمنا۔ راز ہمساے گرچا مے از درامے تمنا۔ سیر کامل گرچا مے از درامے تمنا۔ راز ہمساے گرچا مے از درامے تمنا۔ یتھ رتارس یم چھِ ہامے، تم بسنے مےٚ کجاے۔ یتھ رتارس یم چھِ ہامے، تم بسنے مےٚ کجاے۔ یتھ رتارس یم چھِ ہامے، تم بسنے مےٚ کجاے۔ یتھ رتارس یم چھِ ہامے، تم بسنے۔ رس بس ننہِ آمے، از درامے تمنا۔ راز ہمساے گرچا مے از درامے۔ رس بس ننہِ آمے، پہلگامہٕ عالمس۔ ہنہِ ہنہِ اوس کاچھامہٕ شہرگامہٕ عالمس۔ ہنہِ ہنہِ اوس کاچھامہٕ شہرگامہٕ عالمس۔ ہنہِ ہنہِ اوس کاچھامہٕ شہرگامہٕ عالمس۔ وۄنۍ منٛزباگ وۄنۍ سُہ آمے، از درٛامے تمنا۔ ووٚن شمسن سۄکھنامے مۄختصر پٲٹھۍ تھاوتن۔ ووٚن شمسن سۄکھنامے مۄختصر پٲٹھۍ تھاوتن۔ صبحونم سر شامے از درٛامے تمنا۔ پیٖر کٲمِل گرٕ ژامے از درٛامے تمنا۔ از درٛامے تمنا۔ از درٛامے تمنا۔ یہ خوبصورت سا نغمہ آپ سن اور دیکھ رہے تھے سہیل عزیز اور ان کے ساتھیوں کی آواز میں۔ ناظرین، جیسا کہ اظہر نے پہلے ہی بتایا آج کے پروگرام کے بارے میں کہ ہمارے گیسٹ کون ہے اور کون سے شعبے سے ان کا تعلق ہے، تو اب آپ سب ضرور گیس کر رہے ہوں گے۔ ابھی بھی آپ کے پاس تھوڑا سا ٹائم ہے، آپ گیس کر سکتے ہیں۔ ہم چھوٹا سا کمرشل لے کر پھر سے واپس آتے ہیں، آپ تب تک گیس کرتے رہیے کہ کون ہے ہمارے آج کے گیسٹ۔ وُنہِ تہِ گٔے نا تیٲری؟ تیٲری گژھِ سٲرٕے پانے۔ تُہۍ نہ حض چھِو نہٕ سمجھٲنی، سۄن جاداد کتہِ انو؟ یپٲرۍ چھُ ہال مارکُک تفریٖقہٕ۔ سٲنۍ کوٗر یی پراونہٕ صرف تہٕ صرف اعجاز جویلرس نِش أنمٕتِس سۄن تہٕ جاداد سۭتۍ، یُس کٔشیٖرِ ہٕنٛدٮ۪ن مہرِنٮ۪ن ہٕنٛز شوٗب چھُ بڑاوان۔ اعجاز jewellers, GR shopping centre, Qaidu کدل، نالیمار روڈ، سرینگر۔ Welcome back ناظرین، آپ گڈ مارننگ J&K programme دیکھ رہے ہیں۔ یہ پروگرام ہم متواتر آپ تک پہنچاتے ہیں اور ہمارے لیے یہ بڑا آزمائش بھرا معاملہ ہوتا ہے جب ہمارے استاد ہمارے سامنے ہوں، جنہیں دیکھتے دیکھتے اور سنتے سنتے ہم بڑے ہوئے ہوں، جن کی تصانیف ہم نے پڑھی ہوں اور جن کی شخصیت کا ایسا رعب ہو کہ انسان سمجھ ہی نہ پائے کہ اگر ان کا تعارف کرایا جائے تو کیسے کرایا جائے۔ میرے لیے ذاتی طور ایک بڑا مسئلہ اور بڑا چیلنج ہے آج۔ ان کی شخصیت بڑی پرخلوص شخصیت ہے اور ہم بڑے ہوئے ہیں ان کی آواز کو سنتے سنتے، جس طرح میں پہلے بھی عرض کر رہا تھا۔ کئی کتابوں کے مصنف، انہیں کئی اہم اعزازات سے نوازا گیا ہے۔ ادبی حلقوں میں ان کا بڑا نام ہے۔ یہ قلمکار ہے، ادیب ہے، بہت خوبصورت شاعر ہے اور بیک وقت چار زبانوں میں لکھتے ہیں۔ بہت اچھے ترجمہ کار ہیں۔ ان کی تعریف میں، ان کے تعارف میں یقین مانیں ایک گھنٹہ بھی کم پڑ جائے گا، لیکن ہم جانتے ہیں کہ اب جو یہ انتظار ہے، یہ ذرا لمبا ہو گیا۔ تو اس تجسس کو توڑتے ہوئے آپ کو بتا دوں کہ ہمارے آج کے مہمان ہیں، یہ چھِ آکاش وانی، بیٚین بیتاب بوزناوِ خبرٕ۔ آپ کا بہت بہت استقبال، بہت بہت شکریہ۔ سٮ۪ٹھاہ خوشی سپٕز زِ تۄہہِ سۭتۍ گوٚو آز مُلاقات۔ اظہر صٲب تہٕ نفیسہ جی، سٮ۪ٹھاہ شُکریہ۔ بہٕ چھُس انتہٲیی مشکوٗر تۄہہِ دۄشوٕنی ہُنٛد تہِ تہٕ دوٗر درشنُک تہِ، یِمو مےٚ یہِ موقعہٕ دیُت آز پننٮ۪ن سارنٕے ٹاٹھٮ۪ن بوزن والٮ۪ن، وٕچھن والٮ۪ن سۭتۍ روٗبروٗ سپدنُک۔ بہٕ چھُس سارنٕے سلام عرض کران، آداب، نمسکار، ست سری اکال، and a very, very humble good morning to all lovers and viewers of Good Morning J&K۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ مہراج، سٮ۪ٹھاہ۔ تۄہہِ ووٚنوٕ ابتداہس منٛز اُستاد، چوٗنٛکہِ اَسہِ چھےٚ اکھ سٮ۪ٹھاہ دٔر رٮ۪وایت، أسۍ چھِ پننٮ۪ن زِٹھٮ۪ن احترام کران، نتہٕ چھُ پزر یہِ، بہٕ چھُس نہٕ لفظ اُستادس لایق کینٛہہ۔ یہِ چھُ تُہُنٛد بجر مہراج۔ تَتھ وَنو بہٕ وجہ یہِ پٔزۍ پٲٹھۍ تُہۍ سٲنۍ وۄستاد۔ مےٚ چھُ پنُن پان باسان، اگر یِم میٲنۍ زِٹھۍ ٲسۍ، یِم سٲنۍ زِٹھۍ ٲسۍ، تِہنٛدِس اگر بہٕ سایَس تام تہِ واتہٕ ہا، ہیوٚکُس نہٕ وٲتِتھ۔ تِم ٲسۍ تیٖتۍ عظیٖم، بحیثیت اِنسان تہِ تہٕ بحیثیت پروفیشنل تہِ۔ مثلاً، بہٕ وَنو تۄہہِ، دوٗردرشنس منٛز ٲسۍ اَسہِ ابتداہس منٛز، ییٚلہِ دوٗردرشن شروٗع گوٚو، نیوز ییٚتہِ شروٗع گٔے، محترم عاشق حسین صٲب ٲسۍ خبرٕ پران کٲشِر پٲٹھۍ، محترم اشرف ساحل صٲب، یِم پتہٕ ڈائریکٹر تہِ بنے یتھ سٹیشنس منٛز، نیٚبرٕ تہِ غریق رحمت کٔرِن پروردگار ساحل صٲبس۔ تِم کوتاہ مٔدٕر آواز، کۭژاہ میٖٹھ آواز تہٕ کۭتیاہ پُرخلوٗص اِنسان۔ یِتھَے پٲٹھۍ مےٚ میوٗل موقعہٕ، چوٗنٛکہِ ریڈیوَس منٛز تہِ کٲم کرنُک، تَتہِ ٲسۍ اَسہِ، اِنسان چھُ بَڑٕ جذبٲتی گژھان، ییٚلہِ یِمَن زِٹھٮ۪ن ہٕنٛدۍ، یِمَن ٹاٹھٮ۪ن ہٕنٛدۍ ناو یا ذہنَس منٛز تصویٖر یِوان چھِ۔ مثلاً عبدالرشید بانڈے صٲب ٲسۍ۔ ہاں، بالکل، بالکل، زبردست۔ ریڈیو کشمیر ہے، شام کے 7:30 بجے ہیں، عبدالرشید سے خبریں سنیے۔ لرزان اوس زن تہٕ نہ، مگر مٔدٕر آواز تہٕ تیوٗتٕے پُرخلوٗص تہِ۔ انسان تہِ، صحیح۔ مکھن لال بیکس صٲب، کۭژاہ مٔدٕر تہٕ میٖٹھ آواز۔ یا دِلہِ منٛز روٗد مےٚ، واریاہس کالس روٗد بہٕ دِلہِ، تتہِ ٲسۍ أسۍ شمبھوٗ ناتھ حلیٖم صٲب، سُہ اوس پٔزی پٲٹھۍ حلیٖم۔ لہذا اُستاد ٲسۍ تِم، تُہٕنٛز ذرا نوٲزی، شُکریہ۔ نیستی میں ہستی، تُہۍ چھِو قداوار براڈکاسٹر، ادیٖب، قلم کار، تہٕ یہِ چھُ سانہِ خٲطرٕ فخرٕچ کتھ زِ تۄہہِ سۭتۍ میوٗل آز مُلاقات کرنُک موقعہٕ۔ أسۍ کرو شروٗعات شروٗعات پٮ۪ٹھَے۔ اَسہِ ؤنِو گۄڈٕنٮ۪تھ زِ تُہُنٛد بچپن کتہِ گُزریو، کتھ ماحولس منٛز گُزریو، پڑھٲے لِکھٲے کتہِ گٔے، تہٕ تَمہِ پتہٕ اکھ براڈکاسٹر بنُن یا آل انڈیا ریڈیوَس منٛز، دوٗردرشنس منٛز نوکری اختیار کرٕنۍ، یہِ گوٚوا اتفاقنٕے کِنہٕ اتھ اوس باضٲبطہٕ تُہنٛز تَمہِ حسابٕچ تیٲری یا پلاننگ؟ مےٚ چھُ باسان، یہِ اوس قۄدرتس کرُن۔ اکھ حٲدثہٕ گوٚو میانہِ زندگی منٛز، سٲنِس گرس منٛز گوٚو اکھ عجیٖب حٲدثہٕ۔ گۄڈٕ وَنو بہٕ، زامُت چھُس بہٕ أکِن گامہِ، أکِن گام بنپورہ چھُ گام، بڑٕ خوٗبصوٗرت۔ بہٕ چھُس پننٮ۪ن سارنٕے دوستن وَنان، یِمن باسہِ کٲنٛسہِ ویوٚٹھُے پہنتھ، بہٕ چھُس دَپان، یَتھ کایناتس منٛز یِم گام چھِ، تِمو ساروی گامو کھۄتہٕ چھُ میون گام سٮ۪ٹھاہ خوٗبصوٗرت۔ بڑی بات، بڑی خوٗبصوٗرت۔ بڑٕ خوٗبصوٗرت۔ اچھا، گام خوٗبصوٗرت آسنُک مطلب گوٚو نہٕ اوٚنٛد پوٚکھُے یوت، زٔمیٖن، کھاہ، کۄل، کُلۍ۔ تَتِکۍ لُکھ کۭتیٛاہ خوٗبصوٗرت، کۭتیٛاہ مایہِ بٔرِتھ، کۭتیٛاہ ٹٲٹھۍ لُکھ آز تہِ۔ اور مےٚ گۄڈٕنیتھٕے ییٚلہِ بہٕ سکوٗل گوس، مےٚ اوس فادر حظ پٹھوٲرۍ۔ اچھا۔ تَتہِ چھُ اننت ناگ ڈسٹرکٹس منٛز اکھ جاے نٲنِل، ییٚتہِ سٲنۍ محترم غلام نبی آتش صٲب روزان چھِ۔ صحیح۔ فادر اوس مےٚ تَتہِ پٹھوٲرۍ، بہٕ اوسُس لۄکُٹ شُر تہٕ لۄکٹٮ۪ن شُرٮ۪ن سۭتۍ سوٗزہوس بہٕ تہِ نٲنِل سکوٗلس منٛز۔ تہٕ بہٕ ہٮ۪کہٕ ؤنِتھ، یہِ آفِشلی چھُ مےٚ ابتدٲیی تعلیٖم نٲنِل سکوٗلس منٛز پٔرمٕژ۔ مگر پتہٕ گوس بہٕ اصلی درٕج أکِن گامہِ۔ تَتہِ اوس ٲٹھمہِ جمٲژ تام مِڈل سکوٗل۔ تَمہِ پتہٕ ووتُس بہٕ اچھوَل، یُس زَن سٮ۪ٹھٕے تٲریٖخی مقام چھُ، اچھوَل مۄغل باغ چھُ۔ تہٕ اَتھ چھُ اصلی ناو اکشبل۔ اچھا۔ راجا اکش اوس تَتہِ، تٔمۍ سٕنٛدسٕے ناوَس پٮ۪ٹھ چھُ اکشبل، اچھبل۔ تہٕ بڑٕ خوٗبصوٗرت مۄغل باغ، تَتہِ پوٚر مےٚ پتہٕ نٔیمہِ تہٕ 10مہِ جمٲژ منٛز۔ أتھۍ دوران گوٚو حٲدثہٕ، میون فادر اوس پٹھوٲرۍ تہٕ تِم گٔے سسپینڈ سٔروِس نِش۔ اچھا۔ سُہ چھِ اکھ الگ کہانی۔ پتہٕ ییٚلہِ سسپینڈ گٔے، گُزارا اوس نہٕ کِہیٖنۍ، تِم ؤتھۍ سرینگر پرائیویٹ نوکری کرنہٕ خٲطرٕ۔ اچھا۔ پرائیویٹ نوکری کرنہٕ خٲطرٕ ییٚلہِ ؤژھ تہٕ میٲنۍ مدر تہِ ؤژھ تِمن سۭتۍ۔ نظرِ بہٕ اوسُس لۄکُٹ تہٕ بہٕ تہِ ووتھُس تِمن سۭتۍ۔ آو مےٚ گۄڈٕنِچ لٹہِ موقعہٕ سرینگر وسنُک۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ ییٚلہِ بہٕ بوٚڑ گوس، پتہٕ کوٚر مےٚ امر سنگھ کالجہِ جوین۔ ییٚلہِ بہٕ میٹرکس پاس گوس، اتہِ اچھول ہایر سکوٗل پٮ۪ٹھ کوٚر مےٚ پاس میٹرک۔ پتہٕ ووٚتھُس بہٕ، پوٚر مےٚ، چوٗنٛکہِ فادر اوس ییٚتہِ، تہٕ گوس بہٕ امر سنگھ کالج۔ ٹھیٖک۔ یہِ فادر سُنٛد نوکری منٛز نیرُن تہٕ سرینگر یُن گوٚو مےٚ بہانہٕ امر سنگھ کالج گژھنُک۔ Blessing in disguise. Blessing in disguise. یہِ چھُنہ قۄدرتس کرُن آسان۔ تہٕ امر سنگھ کالجہِ سمکھے مےٚ کینٛہہ تِتھۍ دوست، یِمن ادبس سۭتۍ لۄے کھوے اوس۔ اچھا، ٹھیٖک۔ ریڈیوس منٛز ٲس تِمن دۄہن چلان یوٗوا وانی سٔروِس۔ صحیح، صحیح۔ دوٚپُکھ اَکہِ دۄہ، دوٚپُکھ، ہے، اَسہِ چھُ ریڈیو گژھُن، تَتہِ چھِ افسانہٕ لیکھان، تَتہِ چھِ شٲعری کران۔ میانہِ خٲطرٕ اوس یہِ کیٛاہ تام الگٕے دُنیا، عجیٖبٕے دُنیا۔ مگر ییٚلہِ بہٕ ریڈیو آس تہٕ ریڈیو پٮ۪ٹھ ٲسۍ کران، یُس زن یوٗوا وانی سٔروِس ٲس، اتہِ اوس کران عبدالاحد فرہاد صٲب، یِم مےٚ پتہٕ کُلیٖگ تہِ روٗدۍ ریڈیوس منٛز۔ ٹھیٖک۔ یِم ٲسۍ کران یہِ پروگرام کمپیئر۔ اوکے۔ شامس اوس 9:30 بجے بٲگۍ پروگرام آسان۔ پتہٕ بنے یوٗوا وانی سٔروِس لیٹ 70s منٛز۔ اتھ یوٗوا وانی سٔروِس منٛز تہِ ییٚلہِ موقعہٕ میوٗل گژھنُک، اکھ دۄہ بنیو، اتہِ ٲسۍ سٮ۪ٹھٕے رٕتۍ انسان ٲسۍ، بہٕ اوسُس نہ ونان پنٕنۍ یِم اسہِ سٲنۍ زِٹھۍ ٲسۍ، کۭتیاہ رٕتۍ، کۭتیاہ مایہِ بٔرِتھ ٲسۍ۔ اتہِ اوس بشیٖر شاہ صٲب۔ اچھا۔ یِم ٲسۍ ریڈیوس منٛز پروگرام ایگزیکٹو، تہٕ یِمو دوٚپ مےٚ اَکہِ دۄہ، ژٕ اَن لیکھِتھ مضموٗن اردوٗوَس منٛز وقت کی اہمیت۔ اچھا۔ وقت کی اہمیت۔ اچھا۔ مےٚ اوٚن لیکھِتھ، یِمن آو مضموٗن میون پسنٛدٕے، تہٕ تِمن اوس اکھ عادت، تِم ٲسۍ سٲری ریڈیوَس منٛز یا ٹیلی وِجنَس منٛز ییٚلہِ کینٛہہ لیکھاو، تِم ٲسۍ دَپان، "ؤلِو پٔرِو، بوزنٲیِو گۄڈٕ"، تہٕ پَتہٕ ٲسۍ اصلاح تہِ کران۔ ارے واہ۔ اچھا، یہِ اوس تِمن بڑٕ ٹاٹھۍ نیر آسان، تِمن ٲس نہٕ درٕہ کھسان زٕہٕنۍ کہِ ہے، وۄنۍ چھُ مےٚ ییٚمِس کرُن یہِ، یہِ کیازِ آو نہٕ لیکھِتھ؟ بہٕ کیازِ ہیٚچھناوَن کانٛہہ؟ ہیٚچھاو، زبردست، سٮ۪ٹھاہ ہیوٚچھ نہ تِمنٕے نِش ہیوٚچھ۔ ییٚلہِ ہیوٚر کھٔتۍ ریڈیو سٹوڈیوَس منٛز أمِس بشیٖر شاہ صٲبَن، أمۍ کٔر مےٚ ریکارڈنگ، بہٕ چھُس پَران یہِ وقت کی اہمیت۔ یہِ آو شاہ صٲب بڑٕ تنگ، دوٚپُن، "ہے، ژےٚ نا چھُے نہٕ تگان پرنُے، یہِ حظ چھُ پرُن مضموٗن پٲٹھۍ، ژٕ حظ چھُکھ خبرٕ پران۔" اچھا، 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 سو وہاں سے آپ کو یہ کہیں نہ کہیں وہ ٹرننگ پوائنٹ تھا۔ جنت ٲسنَس۔ آمین۔ ژٕ حظ چھُکھ خبرٕ پران۔ اچھا۔ وۄنۍ یِتھٕ تِتھٕ تنگ آو، ژورِ پانٛژِ لٹہِ پیٚیَس ریکارڈنگ رُکاوٕنۍ کرٕنۍ، تہٕ یہِ چھُ سُہ وقت ییٚلہِ نہٕ ڈبل پونٛسہٕ چندس اوس آسان۔ اتہِ آسہٕ ریڈیو میلان 15 کِنہٕ 20 رۄپیہِ۔ اچھا۔ یِمن 20 رۄپین پٮ۪ٹھ ٲسۍ أسۍ رٮ۪تھ کڑان۔ کالجہِ ٲسۍ نا پران۔ گرِ ٲسۍ دِوان، مےٚ چھُ باسان، مےٚ اوس فادر اوس نہٕ تیوٗت، انکم ٲس نہٕ تیٖژ کینٛہہ، سُہ اوس پرائیویٹ مُلٲزمت کران۔ مُمکِن چھُ مےٚ آسہِ ہا نہٕ کِہیٖنۍ دِوان، مگر مےٚ سۭتۍ یِم کُلیٖگ، یِم ٲسۍ سٲتھی ٲسۍ، کُنہِ دۄہ آسہٕ مےٚ تہِ آسان 4 آنہٕ یا 8 آنہٕ۔ یِم ٲسۍ لگان کالجہِ کینٹیٖنَس منٛز۔ اچھا۔ کُنہِ ساتہٕ گٔیے بۄچھِ لَجے، 4 آنَن اوس یِوان چایہِ کپ، 4 آنَن اوس یِوان پَف۔ اچھا۔ یہِ ٲسۍ أسۍ بیٚہان کینٹیٖنَس منٛز کھٮ۪وان۔ ٹھیٖک۔ 8 آنہٕ۔ ہاں۔ یہِ اوس میلان ہفتس منٛز 10 دۄہن منٛز۔ پتہٕ ییٚلہِ 15 رۄپیہِ میلہٕ ہن ریڈیو پٮ۪ٹھ، اتھ کۭژاہ اہمیت صحیح، ٲس۔ صحیح، قۄدرٔتی۔ لہذا اوسُس نہٕ بہٕ یژھان یِم ترٛاونہِ کینٛہہ، تہٕ مےٚ کٔر واریاہ محنت۔ ٹھیٖک۔ واریاہ کٲلۍ گوس بہٕ دۄیہِ ترٛیٚیہِ ریٚتۍ اَکہِ دۄہ ریڈیو، اَتہِ سَمکھیو مےٚ بشیٖر شاہ صٲب۔ أمِس پیٚیہِ دوٗری مےٚ پٮ۪ٹھ نظر، دوٚپُن، "ہے، ژٕ کَتہِ اوسُکھ؟ ژٕ اوسُکھ بہٕ ژھانٛڈان۔" اچھا۔ مےٚ دوٚپُس، "کیٛاہ حظ دٔلیٖل؟" دوٚپُن، "ژٕ تَر فٹافٹ اَپور، اَتہِ چھُے اَپارِ دوٗر درشنَس منٛز اشرف ساحل صٲب، تِمَن وَن میون۔" دوٚپُس، "بہٕ حظ سوزُس شاہ صٲبَن، تِمَن چھُے نیوٗز ریٖڈر ضوٚرَتھ۔" ارے واہ، ارے واہ۔ اشرف ساحل صٲب ٲسۍ یونیورسٹی منٛز ایم اے کرنہٕ پتہٕ ییٚتہِ لٔگۍ مٕتۍ نیوٗز ریٖڈر۔ اچھا۔ تِم بنے پتہٕ پروڈیوسر۔ ییٚلہِ تِم پروڈیوسر بنے، نیوٗز ریٖڈر سٕنٛز جاے گٔے نا خٲلی، وۄنۍ کُس پرِ؟ صحیح۔ بہٕ آس دوٗر درشن۔ اوکے۔ دپان چھُ مےٚ ساحل صٲب، شامن پرکھا نیوٗز؟ اَمی دۄہ۔ یس حقیٖقت۔ ارے واہ۔ جنت ٲسنس۔ آمین۔ مےٚ آو نا دارِ کِنۍ أنٛز، مےٚ چھُ نا نیچرل سٹایلٕے اوسمُت نیوٗز پرنُک۔ مےٚ چھُ نا، مےٚ ووٚن نا بشیٖر شاہ صٲبن ہوٚتہِ، ہے، یہِ۔ اتہِ آسہٕ میلان 35 رۄپیہِ اکھ بُلٹن پرنس۔ یہِ گوٚو بوٚڑ، واریاہ بوٚڑ جمپ۔ ڈبل حظ، مور دین ڈبل۔ صحیح۔ تہٕ پرِ مےٚ تمہِ دۄہ گۄڈٕنِچہِ لٹہِ خبرٕ۔ مےٚ چھَنہٕ پتہٕے کٲشِر زبان کیٛاہ گٔے، کٲشُر کیٛاہ گوٚو، پرُن کیٛاہ گوٚو، ترجمہٕ کیٛاہ گوٚو، کیٛاہ تام نیوٗ کٔرِتھ۔ بیٚیہِ اوس ہیٚرمہِ سُنٛدُے اوس کیٛاہ تامَتھ۔ الٹِمیٹلی چھُ تی، الٹِمیٹلی تی۔ بہٕ ییٚلہِ نٮ۪بر درٛاس، ڈیوٹی روٗمَس منٛز ٲسۍ واریاہ دوٗر درشنٕکۍ مُلٲزِم جمع گٔمٕتۍ، یِمو روٚٹہس بہٕ ساروٕے نالہٕ مَتہِ، انکلوٗڈنگ اشرف ساحل صاحب۔ اچھا، ارے واہ۔ تو پہلی سب سے بڑی اپریسیشن اور آپ کی کامیابی۔ تہٕ اکھ کنکلوٗڈنگ کتھ ونو پتہٕ تۄہہِ بہٕ یہِ، مےٚ ژاو نا چشکہٕ پتہٕ۔ اکھ اوس اتھ یہِ کہِ بہٕ چھُس جذبٲتۍ قٕسمُک اِنسان، یِنہٕ مےٚ اوٚش یی معٲفی دیٖزیو، بہٕ چھُس سارنٕے کٲشرٮ۪ن ہُنٛد سٮ۪ٹھاہ شُکُر گُزار۔ بِلا لحاظ مذہب و ملت، ذات، کُنہِ امتیازٕ بغٲر یُس مےٚ کٲشرٮ۪و ساروٕے ماے محبت تہٕ لول دیُت، بہٕ چھُس سر خم کٔرِتھ تتھ تسلیٖم کران۔ بہٕ وَنو تۄہہِ، گۄڈٕ کَرٕ بہٕ یہِ کمپلیٖٹ، پَتہٕ چھَم اَکھ کَتھ بٔڑ ضروٗری وَنٕنۍ، اگر تُہۍ اِجازت دِیِو۔ ضروٗر، پلیز۔ وۄنۍ اوسُس بہٕ یِوان یور نیوٕز پَرنہِ، چشکہٕ ژاو، 35 رۄپیہِ آسہٕ میلان، مگر اَتہِ ٲس تَمہِ دۄہ بُکِنٛگ ٲس میلان ییٚتہِ، ییٚمہِ دۄہ عاشق صٲب چھُٹی پٮ۪ٹھ گژھِ ہا۔ اچھا۔ نَتہٕ ٲسۍ تِم پرماننٹ نیوٕز ریٖڈر، تِمن اوس بُلٹن پَرُن۔ صحیح، صحیح، صحیح۔ بہٕ اوسُس عاشق صٲبس گرٕ گژھان۔ تِم ٲسۍ مگر مل باغ روزان۔ بہٕ اوسُس یِمن گرٕ گژھان، عاشق صٲب، از ہٮ۪کھ نہٕ حظ چھُٹی؟ بہٕ پرٕ ہا نیوٕز۔ ارے، ارے، کیا بات۔ عاشق صٲب چھُ مےٚ دِلہِ جِگرس منٛز۔ بہٕ چھُس تٔمِس تہِ سر خم کٔرِتھ تسلیٖم تہٕ سلام کران۔ بڑٕ ٹوٹھ۔ عاشق صٲب اوس مےٚ دپان، اچھا، اَن ہُہ کاغذ چھُے ہُہ تہِ، اَن یوٗرۍ۔ یہِ اوس دِوان درخواست ٲس لیکھِتھ، اوسُس بہٕ اَنان عاشق صٲبُن درخواست ہٮ۪تھ یوٚت یِوان۔ یِمن اوسُس دپان، وۄنۍ عاشق صٲبُن دیُت درخواست تہٕ پرٕ نا بٕے۔ یِتھ پٲٹھۍ گوٚو شروٗعات۔ تہٕ بہٕ وَنو لول تۄہہِ، اَتھ وَنو بہٕ، اگر اجازت آسہِ، وقت اجازت دی، بہٕ وَنو لول۔ ریڈیوَس منٛز اوسُس بہٕ، اَتہِ اوس ریڈیوَس منٛز اَکھ مسلہٕ گوٚمُت پٲدٕ۔ اَسہِ ٲسۍ دَپان، تُہۍ چھِو کٲشِر نیوٕز ریٖڈر، تُہۍ ہیٚکِو نہٕ اُردو نیوٕز بُلٹن پٔرِتھ کینٛہہ 7:30 ہُنٛد۔ مےٚ اوس بَڑٕ تماہ، بہٕ تہِ پَرٕ ہا اُردو، چھُنہ کرٛیز آسان۔ پٮ۪ٹھٕ اوس بانڈے صٲب اوس، عبدالرشیٖد بانڈے صٲب یا موتی لال خزانچی صٲب ٲسۍ، یِم ٲسۍ نا کلاسِکل یِم۔ صحیح۔ یِمو دوٚپ وۄنۍ، دوٚپُکھ، اچھا، 4 بجہِ اوس اکھ گژھان سلو سپیڈ بُلٹن یُس اخبارن ہٕنٛدِ خٲطرٕ اَسہِ آسان۔ اچھا۔ یہِ اوس سلو سپیڈ، اوس یِتھ پٲٹھۍ آسان پرُن اردو پٲٹھۍ۔ اچھا، وارٕ وارٕ۔ سرینگر میں آج لال چوک میں ایک شاپنگ کمپلیکس کا وزیر اعلیٰ نے افتتاح کیا۔ یہِ اوس، اچھا، یُتھ زن اخبار والٮ۪ن مانیٹر کرنس مدد لگہِ، یہِ اوس تِہنٛدِ خٲطرٕ آسان۔ مےٚ چھُ پرُن 4 بجہِ ہُنٛد یہِ سلو سپیڈ بُلٹن، بہٕ چھُس کھوٚتمُت گرٕ أکِن گوم۔ اچھا۔ ٹرانسپورٹٕکۍ ما ٲسۍ ییٖتۍ انتظامات؟ بسہِ اوس پرٛارُن، پتہٕ ٲس بس یِوان، سۄ ٲس بٔرِتھ آسان، تِم ٲسۍ نہٕ تُلانٕے، رُکانٕے۔ مۄخصر مےٚ گوٚو ژیر۔ اچھا۔ اننت ناگ KMD اڈٕ پٮ۪ٹھٕ ریڈیو کشمیر کِس گیٹس تام واتنس لگان تقریباً 1.75 گھنٹہٕ۔ مےٚ بجے لگ بگ 2:45 اڈٕ منٛزٕ۔ اوہو۔ بہٕ کتہِ واتہٕ 4 بجہِ یوٚت؟ مُشکِل۔ تہٕ ہٲبتھ چھُ یُتھ نوکری مۄکلے، ییٚلہِ نہٕ بہٕ ووتُے بُلٹنٕے، یہِ ما چھُ فایل لیکھٕنۍ تہٕ فایل وَلہٕ حظ ژیٖرۍ لیکھوس، پگاہ لیکھوس۔ بیٚیہِ ما چھِ أزکہِ دورٕکۍ آپشنز ایویلیبل، ہتہٕ بٔدی آپشنز۔ آ۔ بہٕ ووٚتھُس پننہِ سیٖٹہِ پٮ۪ٹھ تھوٚد، بہٕ گوس أمِس ڈرائیور محترمس نِش۔ مےٚ ووٚن أمِس، دوٚپمَس، ہے، وۄستہٕ چھِ أسۍ وَنان کٲشِر پٲٹھۍ تِمَن، اُستاد۔ مےٚ ٲس گُزٲرِش، مےٚ چھُ ناو برٛج ناتھ بیتاب، بہٕ چھُس پَران ریڈیو پٮ۪ٹھٕ نِوٕز۔ اچھا، ژٕ چھُکھ حظ برٛج ناتھ بیتاب؟ اچھا۔ دوٚپمَس، ہے، مےٚ چھُ 4 بجہِ پَرُن بُلٹِن۔ بہٕ گوٚژھُس کُنہِ پٲٹھۍ واتُن دفتر 4 بجہِ برونٛٹھ، اگر 5 مِنٹ تہِ برونٛٹھ واتہٕ، تہٕ نتہٕ گٔیہِ نوکری۔ أمِس گوٚو یہِ تِتھ پٲٹھۍ احساس۔ سٹرایک، اچھا۔ دوٚپُن، اچھا، کینٛہہ پرواے چھُنہٕ۔ تَتہِ دبٲو تٔمۍ، چھُنہ کٲشُر لفظ، تَتہِ دبٲو گٲڑۍ، کلچ دبووُن۔ 5 مِنٹہِ نہٕ، 10 مِنٹہِ کم، 4 بجہِ ترٛوونَس بہٕ ریڈیو کشمیر بۄنہٕ کَنٮ۪تھ۔ وَتہِ رُکیو نہٕ کُنی جایہِ، کُنی جایہِ تُجن نہٕ سوٲرۍ، پانَس کوٚرُن نۄقصان۔ یہِ چھُ ماے، یہِ چھُ محبت۔ صحیح کتھ چھِ۔ اتھ چھُس بہٕ سرخم سلام کران سارنٕے، یہِ چھُ ماے محبت۔ تہٕ اتھ یِژھِ مایہِ تہٕ یِتھِس محبتس یہِ کینٛژھا تۄہہِ دیُن اوس، تۄہہِ کوٚروٕ واریاہ کینٛہہ عطا کٲشرِ زبٲنۍ، خاص کر سٲنِس تہذیٖبس، سٲنِس تمدُنس، سٲنِس لِٹریچرس، یتھ پٮ۪ٹھ اسہِ فخر چھُ۔ تۄہہِ سۭتۍ روزِ کتھ باتھِ ہُنٛد سلسلہٕ جٲری۔ اسہِ چھِ تۄہہِ سۭتۍ واریاہ کتھٕ کرنہِ تہٕ مےٚ چھُ یقیٖن زِ واریاہ کینٛہہ زانو أسۍ تۄہہِ نِش نوٚو، حالانکہِ مےٚ چھِ تۄہہِ سۭتۍ واریاہ ذٲتی طور تہِ مُلاقات گٔمٕتۍ، مگر وٕنکیٚنَس چھِ نفیٖسہ اَسہِ سۭتۍ تہٕ بیٚیہِ چھِ لَچھٕ بٔدۍ وٕنکیٚنَس یِم اَسہِ وٕچھَن وٲلۍ چھِ۔ تِہنٛزن زانکٲرین منٛز تہِ گژھِ اضافہٕ، خاص کر ییٚلہِ تُہۍ پننٮ۪ن ادبی کنٹریبیوشن ہٕنٛدِ حوالہٕ کتھ کٔرِو۔ اَسہِ پیٚیہِ رُکُن ناظریٖن اَکہِ لۄکٹہِ وقفہٕ باپتھ تہٕ برٛج ناتھ بیتاب صٲب روزن اَسہِ سۭتۍ برابر 9 بجن تام۔ تُہۍ تہِ گٔژھۍزیو نہٕ کُنُے، اَسہِ سۭتۍ روٗزِو برابر 9 بجن تام تہٕ روٗزِو وٕچھان گُڈ مارنِنگ J&K۔ وردان، ملک اور ملک سے باہر بے اولاد لوگوں کے گھروں میں اولاد کی خوشی کا چراغ جلانے کے بعد اب پچھلے 3 سالوں سے وادی کشمیر میں وردان IVF centre نے مگرمل باغ سری نگر میں سینکڑوں گھرانوں کو اولاد کی خوشی سے جگمگایا۔ وردان کے ڈائریکٹر ڈاکٹر وریش کی محنت، تجربہ اور ان کی کوالیفائیڈ ٹیم کی وجہ سے بے اولاد لوگوں کے دلوں میں اولاد کی ایک نئی امید جاگ گئی ہے۔ ڈاکٹر صاحبہ نے مجھے علاج کر کے بچہ روک دیا ہے ابھی، مجھے بہت خوش ہوا ہے۔ ڈاکٹر صاحب کی ایمانداری، رحم دلی اور سٹاف کی ہوشیاری جو ہے، یہ ایک مثال ہے۔ میری شادی کو ہوا تھا 13 سال، میں کئی ہسپتالوں میں گیا، لیکن جب مجھے ملا وردان ہسپتال جلندھر کا، اور وہاں سے مجھے دو بچے ہوئے جڑوے اکٹھے۔ اگر آپ بھی اولاد کی خوشی کے لیے ترس رہے ہیں تو رابطہ کیجیے وردان IVF centre, مگرمل باغ، سری نگر۔ For appointment call 9814021991۔ یاد رہے، وادی میں پہلی بار وردان IVF centre مگرمل باغ سری نگر میں سوموار، منگلوار اور بدھوار کو خصوصی رعایتی کیمپ منعقد کیے جائیں گے۔ Welcome back ناظرین، تُہۍ چھِو وٕچھان پنُن favourite morning show good morning J&K۔ آج کے پروگرام میں ہمارے ساتھ ہمارے مہمان تشریف فرما برج ناتھ بیتاب صاحب، جنہوں نے آج کے پروگرام میں اپنے وہ ایکسپیرینسز شیئر کر رہے ہیں جس سے ہمارے پروگرام میں آج چار چاند لگ رہے ہیں۔ اپنا وہ ٹائم، وہ دور ہمارے ساتھ شیئر کر رہے ہیں جو میں نے خود سے تو نہیں دیکھا، لیکن جب ان کے منہ سے میں یہ باتیں سن رہی ہوں تو مجھے لگ رہا ہے کہ میں بھی وہیں آس پاس کہیں ہوں اور میں یہ سب دیکھ پا رہی ہوں۔ بالکل آپ بھی ویسا ہی فیل کر رہے ہوں گے۔ لیکن ابھی وقت ہوا چلتا ہے آپ تک اخبارات کی سرخیاں پہنچانے کا۔ فٹافٹ سے آپ تک اخبارات کی سرخیاں پہنچاتے ہیں۔ میرے پاس یہ اردو روزنامہ ہے۔ خبر ہے، وزیر داخلہ امت شاہ جرائم اور سلامتی پر کانفرنس سے 13 جولائی کو خطاب کریں گے۔ ایک اور خبر، چندریان 3 دنیا کے لیے چاند کے نئے نظارے کھول دے گا، ڈاکٹر جتیندر سنگھ۔ جی۔ جی ناظرین، میرے پاس ایک مقامی اردو روزنامہ ہے اور اس اخبار کے پہلے صفحے پر کئی اہم خبریں شائع ہوئی ہیں۔ انہی میں سے چند ایک کا انتخاب کرتے ہوئے ان کی سرخیاں آپ تک پہنچا رہا ہوں۔ سرخی سنیے گا، چیف سیکرٹری نے جموں کشمیر میں سٹیزن سروسز موبائل دوست ایپ کا آغاز کیا۔ موبائل ایپلیکیشن سے لوگ آسانی کے ساتھ متعدد خدمات سے استفادہ حاصل کر سکتے ہیں، ڈاکٹر ارون کمار۔ سرخی سنیے گا، کشمیر میں پیٹرول اور دیگر ضروری اشیاء کی کوئی کمی نہیں، قومی شاہراہ بدھ کو کھل جائے گی، گھبرانے کی ضرورت نہیں، صوبائی کمشنر۔ اور ایک سرخی اس اخبار کی، انکم ٹیکس گوشواروں میں غلط اندراجات سنگین نتائج کا باعث، بھاری جرمانے اور قید کی سزا بھی ہو سکتی ہے۔ اور اس اخبار کی آخری سرخی، 18 جولائی سے جموں کشمیر اور لداخ کے حجاج کرام کی واپسی، رشتہ داروں کو متعلقہ ڈپٹی کمشنران کے دفتروں سے گاڑیوں کے پاس حاصل کرنے کی ہدایت۔ انگریزی روزنامہ میرے پاس ہے، اس سے سرخی، Rain battered North India counts its losses, rescue efforts gather pace. جی۔ اردو اخبار کی سرخی سنیے گا، سرینگر جموں ہائی وے کھل گئی، فی الحال صرف یاتریوں کو اجازت، سڑک بند ہونے سے 15,000 یاتری مختلف مقامات پر پھنس گئے تھے۔ مکہ شریف میں کشمیری خاتون رحمت حق تدفین مقدس سرزمین میں ہی ہوگی۔ اردو روزنامہ میرے پاس، سرخی، ضلعی مرکز برائے خواتین کو بااختیار بنانے، پلوامہ کی جانب سے بیداری پروگرام کا انعقاد۔ ضلع مشن کوآرڈینیٹر منشا احد نے خواتین کو بااختیار بنانے اور دیگر اسکیموں کے بارے میں آگاہی فراہم کی۔ جی۔ مقامی اردو روزنامہ پہلے صفحے پر رقم طراز ہے۔ امریکی پھل پر کسٹم ڈیوٹی میں کمی سے نئے بحران نے جنم لیا۔ جنوبی بھارت کی منڈیوں میں 40% کشمیری میوے کی رسائی ختم، ملک میں صرف 60% مارکیٹ رہ گیا۔ آخری اردو روزنامہ میرے پاس، ٹیٹوال کرناہ میں پولیس نے میڈیکل کیمپ کا انعقاد کیا۔ جی۔ جی ناظرین، اور کھیل شائقین کے لیے ایک انگریزی اخبار کے اسپورٹس پیج سے لی گئی خبر کی سرخی، Sarmad Hafeez felicitates winners of fifth Wamul Cup. اور یہ تھی اخبارات کی سرخیاں۔ ہماری خوشی کا کوئی ٹھکانہ نہیں، ہم اپنے استاد سے آج ملاقات کر رہے ہیں۔ برج ناتھ بیتاب صاحب، مشہور معروف قلمکار، شاعر، ترجمہ کار اور ایک لیجنڈری براڈکاسٹر۔ اَسہِ چھُ حالانکہ یُس زَن مےٚ چھُ ذٲتی دلچسپی زیادٕ اَتھ منٛز زِ یُس زَن براڈکاسٹنگ ہٕنٛدِس دُنیاہَس منٛز تُہٕنٛدۍ کمالات چھِ، تُہٕنٛز ایچیومنٹس چھِ، تہٕ واریاہ کینٛہہ لیسنز سانہِ خٲطرٕ۔ أسۍ کَرو تٔتھۍ مُتعلِق زیادٕ کَتھ، مگر یہِ گژھِ نااِنصٲفی تہٕ یِم خاص کر سٲنۍ ادیٖب قلمکار تِم گژھن ناراض زِ بیتاب صٲبنہِ زندگی ہُنٛد چھُ اکھ تھٮ۪کُن لایق کنٹریبیوشن یہِ زِ یِم چھِ واریاہ جان لیکھان، واریاہ خوٗبصوٗرت لیکھان، مُختٔلِف زبانن منٛز لیکھان۔ تُہۍ چھِو بیک وقت ژورن زبانن منٛز لیکھان، یہِ چھِ سٮ۪ٹھٕے فخرٕچ کَتھ۔ تہٕ ییٚمہِ برونٛہہ زِ أسۍ کَرو تُہنٛدٮ۪ن ادبی کارنامن مُتعلِق کَتھ، گۄڈٕ دِمو أسۍ تۄہہِ مُبارک باد۔ راتھ آیہِ تُہنٛز بیٚیہِ زٕ کِتاب، تِم گٔے اجرا أکِس تقریٖب منٛز۔ اَمیُک چھُ تۄہہِ سٮ۪ٹھاہ سٮ۪ٹھاہ مُبارک باد سانہِ طرفہٕ، سانٮ۪ن وٕچھن والٮ۪ن ہٕنٛدِ طرفہٕ۔ اضافہٕ چھُ گژھان لگاتار، اکھ جان اضافہٕ، قٲبلِ قدر اضافہٕ۔ ییٚمہِ برونٛہہ زِ أسۍ کَرو تُہنٛدٮ۪ن ادبی کارنامن مُتعلِق مزیٖد کَتھ، میٛٲنۍ آسہِ تۄہہِ گُزٲرِش زِ پننہِ کلامہٕ منٛز کٔرِو اَسہِ کینٛہہ عنایت، تاکہِ سُہ ماحول ہیوٗ بنہِ تہٕ تَمہِ پتہٕ کَرو أسۍ مزیٖد کَتھ۔ شُکریہ۔ چوٗنٛکہِ تۄہہِ فرمووُ، بہٕ چھُس لیکھان ژورن زبٲنٮ۪ن منٛز۔ گۄڈٕنیتھٕے گٔے ماجہِ زٮ۪و کٲشُر، پتہٕ چھُ اُردو اَسہِ چوٗنٛکہِ سرکٲرۍ زبان ییٚتہِ۔ پتہٕ روٗدُس بہٕ نیٚبرٕ، تتہِ روٗد ہِندیُک اثر تہٕ انگریزی گوٚو ٲسۍتھٕے، میٖڈیم آف انسٹرکشن چھُ یہِ اَسہِ انگریزی۔ مگر حقیٖقت چھےٚ یہِ کہِ بہٕ چھُس نہٕ یِمو ژورو زبٲنیو منٛز کٕہٕنۍ زبان ٹھیٖک پٲٹھۍ زانان۔ یہِ چھُ تُہُنٛد بجر مہراج، یہِ چھُ تُہُنٛد بجر، یہِ چھُ بجر۔ حالانکہِ کٲشُر چھُ ماجہِ زٮ۪و، مگر اکھ فخر چھُ مےٚ تہِ پننہِ جایہِ یتھ چیٖزس پٮ۪ٹھ سپدان کہِ واریاہن جاین چھےٚ پذیرٲیی سپدان، واریاہن جاین چھُ حوصلہٕ میلان۔ مثلاً یُس مےٚ اُردوہس منٛز کینٛہہ شعر بٔنۍ، خاص کٔرِتھ چھُ مےٚ نظمس پٮ۪ٹھ زیادٕ پہن باسان دسترس۔ اُردو یۄس میٲنۍ کِتاب چھےٚ، سرگوشیاں، تتھ سپٕز یہِ پذیرٲیی کہِ تتھ میوٗل دِلی سٹیٹ اُردو اکیڈمی طرفہٕ سنہٕ 2012 منٛز بیسٹ بُک ایوارڈ تہِ۔ مگر امہِ کھۄتہٕ زیادٕ خوشی چھےٚ مےٚ یہِ، فخر چھُ مےٚ یہِ کہِ یُس زن فلمی ہستی چھےٚ گُلزار، رائٹر، پروڈیوسر، ڈائریکٹر، افسانہٕ نگار، باقٕے باقٕے چیٖز، گُلزار۔ تِمو کٔر کٲم، اکھ کِتاب لیٖچھ تِمو، اے پوم اے ڈے، پوم یَتھ أسۍ پویِم وَنان چھِ۔ 365 پویمہٕ کرِ تِمو آزٲدی پٮ۪ٹھٕ، ہندوستان چہِ آزٲدی پٮ۪ٹھٕ پرٲرِس، پَرُس نہٕ کینٛہہ، پرٲرِس تامَتھ سارنٕے زبانن ہٕنٛز کرِ تِمو ٹوٹل 365 پویمہٕ۔ شارٹ لسٹ کرکھ، پتہٕ چھاپنہٕ خٲطرٕ؟ چھاپکھ۔ اچھا، چھاپکھ۔ تتھ منٛز چھِ جموں کشمیرُک چھُس بہٕ وٲحد رائٹر ییٚمۍ سٕنٛز تتھ منٛز پویِم انکلوٗڈ گٔے۔ سٮ۪ٹھاہ سٮ۪ٹھاہ مُبارک۔ تٔمۍ کٔر تِم ٹرانسلیٹ انگریزیس تہٕ ہندیَس منٛز تہٕ چھپاوٮ۪ن۔ تَمہِ منٛز پَرو بہٕ اکھ پویِم۔ Please, please. مےٚ چھُ اکھ پنُن، چوٗنٛکہِ مےٚ ووٚن نا، بہٕ چھُس نہٕ تیوٗت زانان کینٛہہ زبان تہِ، تہٕ اکھ چھُ مےٚ پنُن طریٖقہٕ ژھوٚٹ پویِم لیکھنٕچ۔ مثلاً یۄس تِمو پویِم لیٖچھ کٔشیٖرِ ہِنٛدٮ۪ن حالات، اچھا، تِمو کٔر نہٕ پویِمٕے یوت شٲمِل کینٛہہ۔ اچھا۔ اگر تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ وٕچھِو، نیٹَس پٮ۪ٹھ وٕچھِو، تِمو کٔر اَمہِ پویِمہِ ہِنٛز پَتہٕ تَتھ سٲرسٕے اِنٹروِوَس منٛز کٔر تِمو صرف میٛانہِ پویِمہِ ہِنٛز وضاحت۔ اچھا، اچھا۔ حالانکہِ مےٚ زانَن نہٕ تِم پٔرسنلی کِہیٖنۍ، بہٕ زانَکھ تِم because of films. تِم زانَن نہٕ مےٚ کِہیٖنۍ، مگر تِمَن باسے یُس زَن یہِ تُہُنٛد یہِ شاہکار چھُ، اَمہِ سۭتۍ گٔے تِم مُتٲثِر۔ پویِم چھےٚ یِتھ پٲٹھۍ، باغ کی ہر کیاری پر لکھا تھا، پھول توڑنا منع ہے۔ باغ کی ہر کیاری پر لکھا تھا، پھول توڑنا منع ہے۔ ایک دن مگر ایک ان پڑھ آندھی باغ میں داخل ہو گئی۔ واہ، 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 واہ۔ زبردست، زبردست۔ خوبصورت۔ بیٛاکھ چھِ مےٚ پنٕنۍ اکھ اردو نظم، جو مجھے بہت اچھی لگتی ہے۔ جی۔ اور میرے حساب سے یہ بڑی ایور گرین، اپنی تعریف میاں مٹھو نہیں بننا چاہیے، بٹ چھوٹی سی نظم ہے۔ ارشاد۔ تعمیرِ نو کی خواہش میں گھر کی تمام دیواریں گرا چکا تو معلوم پڑا۔ تعمیرِ نو کی خواہش میں گھر کی تمام دیواریں گرا چکا تو معلوم پڑا کہ عمارت پختہ تھی۔ واہ، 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 بہت زبردست، بہت خوبصورت۔ اکھ کٲشِر نظم، اکھ کٲشِر نظم پرو بہٕ۔ ارشاد۔ یتھ چھُ رچنا ونان سیٲسی رنگ۔ أسۍ چھِ کٲشِرۍ سٲری، تہٕ کٔشیٖرِ ہِنٛدۍ حالاتن ہٕنٛدۍ چھِ أسۍ سٲری شِکار۔ تہٕ اکھ پُلٹِکل اکھ پرٛوسیس یُس چلیو، تتھ منٛز سوٗزِکھ اکہِ لٹہِ انٹرلوکیوٹرس کٔشیٖرِ۔ صحیح۔ تٔتھۍ پٮ۪ٹھ چھُ اکھ پویِم، یعنی مےٚ چھُ پننِس دِلس تمہِ ساتہٕ یہِ باسیومُت، اَندِ نہٕ یِہِنٛدِ دٔسۍ یِم کیٛاہ کرن۔ بہرحال، سُہ چھُ اکھ یہِ، یتھ چھُ ناوٕے انٹرلوکیوٹر۔ اوکے۔ پیٚیہِ بیٛاکھ تٮ۪مبٕر یتھ دھرتی پٮ۪ٹھ۔ تٮ۪مبٕر پیٚنۍ چھُ یُتھُے یہِ چھُنہ شیٖن ویٖن گلان ژلان، پتہٕ چھُ رچنا یِوان موسم۔ یہِ چھُ اکھ محاورٕ بنیومُت اَسہِ، استعارٕ یتھ منٛز کہِ زٔمیٖنہِ پٮ۪ٹھ چھےٚ تٮ۪مبٕر پٮ۪وان، پتہٕ چھُ وُشنیر پھیران۔ صحیح۔ پیٚیہِ بیٛاکھ تٮ۪مبٕر یتھ دھرتی پٮ۪ٹھ، دپہٕ ونٛدٕ ما ژوٚل۔ تُلہٕ کتریُک ترٛاو شیٖن تہِ ما گوٚل۔ وۄنۍ کڑِ کُس وتھ کۄنگہٕ ڈورٮ۪ن تام؟ یتھ شیٖنس منٛز کُس کڑِ پھرٛوو؟ پھرٛوو گوٚو یُس أسۍ اتہِ کران چھِ، زٲنہٕ شاہ صٲبس چھُنہ زوٗل کران، تتھ چھِ پھرٛوو ونان کٲشِر پٲٹھۍ۔ پیٚیہِ بیٛاکھ تٮ۪مبٕر یتھ دھرتی پٮ۪ٹھ، دپ ونٛدٕ ما ژوٚل، تُلہٕ کتریُک ترٛاو شیٖن تہِ ما گوٚل، وۄنۍ کڑِ کُس وتھ کۄنگہٕ ڈورٮ۪ن تام؟ یتھ شیٖنس منٛز کُس کڑِ ییٚتہِ پھرٛوو؟ رٮ۪تہٕ وادن گژھِ وۄنۍ شِشمس کھٕر۔ کھیٚیہِ کۭتۍ ؤری وۄنۍ پھیرٕ رٮ۪تُک؟ وٮ۪تھٕ ؤترِچہِ مہرِنہِ پھُٹہِ وۄنۍ نوٚٹ۔ لل ترٛاکس بیٚیہِ ہیٚیہِ نِلہٕ وٹھٕ زاگ۔ انہار سُہ ابھنو گُپتُن ہیوٗ گژھِ گۄپھِ منٛز غٲب تہٕ پتہٕ لبہِ کُس؟ گۄپھٕ کرٛال سُہ کمہِ تام سمیُک ژھل دیہِ ژھٲنٛڈِتھ پتہٕ کُس شنکر پل؟ لگہِ شہرس نوِ سرٕ درٛٹھٕ پٲنٛژُک۔ ممہٕ گٔلۍ تہِ گژھن وۄنۍ کٔلۍ کۭتیاہ۔ چٮ۪ن تریشہِ بدل رتھ جاناوار ژلہِ روٗشِتھ بیٚیہِ بادام پھُلے۔ گژھِ چھلہِ چھانگرِ میون تارکھ نب، کھسہِ رٲژ نیندر پھُٹہِ زوٗنہِ ژٔکھٕر ییہِ ڈینجن کھُر۔ اتھ یندرٕ تُلِس زن لوٚگمُت ہوٗنژھ، چھُس کٔتۍ کٔتۍ روزان بیٚیہِ آچھُر۔ واہ واہ، سٮ۪ٹھاہ خوٗبصوٗرت۔ ادروایز چھُ اَسہِ بوٗزمُت، شیٖن گلہِ، ونٛدٕ ژلہِ بیٚیہِ یی بہار۔ مگر یِتھ پٲٹھۍ تۄہہِ اَمِچ تۄہہِ دِتو اکھ الگ الگ اکھ ڈایمنشن اکھ تہٕ الگ پٲٹھۍ چھُ تۄہہِ کٔرمٕژ اَمِچ قیاس آرٲیی۔ شُکریہ، یہِ چھُنہٕ سُہ سیٲسی۔ تہٕ شٲعرس چھُ آسان اللہ تعالیٰ ہن اکھ خصوٗصیت عطا کٔرمٕژ زِ سُہ چھُ سُہ کتھ ہٮ۪کان ؤنِتھ یُس زن عام انسان وننس منٛز کھوژِ، مگر شٲعرس چھُ چوٗنٛکہِ لفظٕ راش تَمہِ قٕسمُک آسان زِ اگر یہِ آسہِ خبر کۭژاہ مُشکِل کتھ تہِ، کُڈٕر کتھ تہِ، سُہ چھُنہٕ مگر مُشکِل باسان کینٛہہ۔ مگر بات جن تک پہنچنی ہوتی ہے، ان تک پہنچ جاتی ہے۔ تو یہ ایک فن ہے۔ مےٚ باسیو نا تَمہِ ساتہٕ چھُ مےٚ یہِ احساس آمُت کہِ یہِ چھِ اکھ فیوٗٹایل ایٚگزرسایز۔ آز گوٚو تہِ ثٲبِت۔ پتہٕ وۄنۍ گٔے ییٖتۍ ؤری تَنہٕ تہٕ مےٚ باسان یہِ چھُ تۄہہِ چھُ پنُن اکھ ماشاء اللہ، ماشاء اللہ، اکھ فورسایٹ تہِ آسٕنۍ تہِ گژھِ قلم کارس۔ تہٕ اَسہِ پٮ۪ٹھ چھِ چوٗنٛکہِ پروگرامس منٛز کینٛہہ ذِمہٕ دٲری تہِ عٲیِد سپدان، اَسہِ چھِ آسان پروگرامس منٛز کینٛہہ سیگمنٹس تہِ، حالانکہِ سٲنۍ چھِ کوٗشِش یہِ روزان زِ ییٚلہِ مہمان آسن، بڑٕ دلچسپ مہمان آسن، کَتھ باتھ خوٗبصوٗرت کران، تہٕ أسۍ ہٮ۪مو ژھۄچرَسٕے کٲم، تہٕ مگر ذِمہٕ دٲری چھِ کہِ تُہۍ چھِو پانہٕ براڈکاسٹر روٗدۍمٕتۍ تھرٛوٗ آوُٹ your life, تقریٖباً 30 ؤرِین ہُنٛد چھُ تُہُنٛد براڈکاسٹنگ ہُنٛد کیریَر۔ اَسہِ پیٚیہِ وٕنکیٚنَس رُکُن اَکہِ لۄکٹہِ، یہِ چھُ بیسِکلی اَکھ سیگمنٹ اَکھ، گُڈ مارنِنگ ایجوکیشن۔ یِم چھِ پروفیسر مرغوب بانہالی صٲبٕنۍ فرزند، ڈاکٹر طارق مرغوب۔ یِم چھِ واتناوان سانٮ۪ن وٕچھن والٮ۪ن تامَتھ یہِ سیگمنٹ۔ اَتھ منٛز چھِ أسۍ زان تۄہہِ تامَتھ واتناوان زِ جدیٖد دورَس منٛز کٕمَن تقاضن ہُنٛد چھُ اَسہِ خیال تھاوُن، ییٚلہِ أسۍ پنٛنٮ۪ن بَچَن تامَتھ تعلیٖم واتناوان چھِ۔ ؤلِو وٕچھو فٹافٹ أزیُک گُڈ مارنِنگ ایجوکیشن، پَتہٕ کَرو مزیٖد کَتھ بِجنا بیتاب صٲبَس سۭتۍ۔ گُڈ مارنِنگ، السلام علیکم، آداب۔ بات کریں گے ہم دنیا میں آج جو ہارورڈ کی نئی ڈیفینیشن آئی ہے انٹیلیجنس کے لیے، وہ آئی ہے فلیکسیبلٹی اینڈ اڈیپٹیبلٹی ٹو چینج۔ یہ چینج سب سے زیادہ کہاں پہ بتائی جا سکتی ہے؟ کون سی چیز سب سے زیادہ دنیا میں فلیکسیبل ہے اور کون؟ That is water. آپ دیکھ لیجیے گا، پانی۔ پانی کو کہتے ہیں، ہم تو دریا ہیں، ہمیں اپنا ہنر معلوم ہے، جس طرف بھی چل پڑیں گے راستہ ہو جائے گا۔ پتھر کی وہ جو نرمی ہے، پتھر کی جو وہ پاور ہے کہ وہ ٹھیک ہے، آگے کوئی آ جاتا ہے، وہ کہتا ہے water is the softest and most yielding substance, yet nothing is better than water for overcoming the hard and rigid, because of nothing is better than water. اگر کوئی بھی آپ کو اپوزٹ میں دیتا ہے، کوئی اپنا مشورہ دیتا ہے، اس کو لے لیجیے، اوپن مائنڈڈ رہیے۔ یہ نہیں کہ میں نہیں مانتا ریجڈٹی، میں نہیں مانتا۔ The living are soft and yielding, the dead are rigid and stiff. Living plants are flexible and tender. کیونکہ دیکھیے، مردہ چیزیں، چاہے وہ پتھر ہو یا پیڑ ٹوٹے ہوئے ہوں، وہ سخت ہوتے ہیں۔ جو جیوت چیزیں ہیں، جو زندہ چیزیں ہیں، وہ ساری چیزیں فلیکسیبل رہتی ہیں، وہ پتے ہوں یا انسان ہو، جتنی فلیکسیبلٹی ہے اور اڈیپٹیبلٹی ٹو چینج۔ جیسا ماحول ملا ویسا بننے کی کوشش کیجیے گا، کیونکہ دنیا بدل رہی ہے۔ گلاس میں پانی کو ڈالا تو پانی کی وہ بن جاتا ہے، سمندر میں لہروں کی طرح چلتا ہے اور دریا میں بہتا ہے۔ اور اگر آپ گرمی زیادہ دے دیں گے تو سٹیم میں، یہ ہوتی ہے کہ چینج، وہ سٹیم میں اپنے آپ کو سروائیو کرنے کے لیے، ٹھنڈ زیادہ آتا ہے تو سالڈ بن جاتا ہے، برف۔ اور آپ دیکھیے یہ چیزیں، the power of softness, flexibility to change, یہ چیزیں، اور سب سے زیادہ سلور لائننگ دیکھنی ہے۔ ہر چیز میں، ہر پرابلم میں سولوشن ہوتا ہے۔ یہ جب بہتے ہیں تو باقیوں کو بھی زندگی دیتے ہیں کہ یہ ایمپیتھیٹک مائنڈ پانی کی طرح کہ دوسروں کو نرچر۔ اور اس میں یہ چیز ہے پرسسٹنس اور کنسسٹنس۔ پتھر پہ جب بار بار گرتا ہے تو ایون پتھر پہ یہ نشان چھوڑ جاتا ہے، because of its, یہ نہیں ہے کہ hard, it is because of persistence and consistency. کوئی بھی چیز اس طریقے سے اپنا چھاپ چھوڑ سکتا ہے دنیا میں۔ یہ بچوں کو بھی سکھایا جا سکتا ہے، بیٹا تم بھی زندگی میں ایک چھاپ چھوڑ سکتے ہو۔ ضروری نہیں ہے کہ ریجڈ، میں نے جو کہا ہے بس وہی صحیح ہے۔ دوسرے جو بولے، ٹیک اٹ، کیونکہ کہیں سے بھی آپ کو انفارمیشن آ سکتی ہے۔ ایویلویٹ کیجیے آپ، کریٹیکل تھنکنگ، کریٹیوٹی، آپ سوچیے گا، مگر ریجڈٹی نہیں کہ میں جو بول رہا ہوں میں ہی ٹھیک ہوں۔ وہ ایگو جب کسی میں آ جاتا ہے تو وہ ٹوٹ جاتا ہے۔ تو ہمیں وہ نرمی پانی کی طرح، میں نے بتایا، یہ کرایا جا سکتا ہے۔ بچوں کو بار بار جب بولیں گے تو ان کے دماغ میں آ جائے گا، بیٹا یہ اپروچ صحیح نہیں ہے۔ تم نے پڑھا ہوگا، کوئی بھی کہتا ہے میں نے اتنا پڑھا، تو اینڈ کہیں نہیں ہے۔ ایجوکیشن یہ تو پروسیس ایک ہے، پوری زندگی میں ہر دن کچھ نہ کچھ سیکھتے رہیے۔ یہ سکھایا جا سکتا ہے بچوں کو through ISPD, Intellectual, Social and Personality Development Program schools میں۔ آج آپ مجھے دے دیجیے اجازت اور آپ دیکھتے رہیے گڈ مارننگ J&K۔ شکریہ ڈاکٹر طارق مرغوب صاحب، آپ اتنی امپورٹنٹ اینڈ یوزفل انفارمیشن ہمارے بچوں کے لیے لے کر آتے ہیں اور ہم امید یہی کرتے ہیں کہ دیکھنے والے ناظرین، جو پیرنٹس ہیں، بچے ہیں، وہ ضرور اسے دیکھ رہے ہیں اور اسے اپنی لائف میں امپلیمنٹ ضرور کر رہے ہیں۔ آج کے پروگرام میں ہمارے ساتھ ہمارے مہمان تشریف فرما برج ناتھ بیتاب صاحب، BN بیتاب کے نام سے جنہیں جانا جاتا ہے۔ آپ نے اپنے جب سفر کے بارے میں بولا، بہت ہی دلچسپ سفر، میں تو پرسنلی بہت انجوائے کر رہی ہوں۔ شکریہ۔ چاہے آپ نے اپنے دوردرشن ریڈیو کے بارے میں بتایا، اس سفر کے بارے میں، یا آپ نے اپنی جو پوئم پڑھی، جو آپ نے یہ ہمارے سامنے نظم رکھی، تو اس کے بارے میں بھی بتایا، تو بہت اچھا لگ رہا ہے سن کے۔ شکریہ۔ لیکن یہ دوردرشن سے پھر لکھنے تک کا سفر، اس کے بارے میں آپ نے کچھ نہیں بتایا کہ یہ سفر یہ کیسے سٹارٹ ہوا؟ دوردرشن سے ادب کی طرف۔ جی، بالکل۔ میں بتاتا ہوں۔ سچ مانیے، جب میں دوردرشن میں آیا اور خبریں پڑھنے لگا، تب تک مجھے کچھ بھی نہیں معلوم تھا ادب کسے کہتے ہیں، کتابیں کیا ہیں۔ مجھے بشیر شاہ صاحب نے، جب مجھے پرماننٹ جاب ملا دلی میں، انہوں نے ایک بات مجھے کہی اور میں وہ سب اپنے نوجوانوں سے گزارش کرنا چاہوں گا۔ انہوں نے مجھے ایک بات کہی تھی۔ جی۔ انہوں نے مجھے کہا، بیتاب، تنخواہ ملتے ہی ہر مہینے ایک کتاب خرید لینا اور پڑھ لینا۔ ییٚتہِ حض اوس اکھ یہاں سرینگر میں نا ایک بہت خوبصورت ماحول تھا یہاں کافی ہاؤس میں۔ جی، جی، جی۔ جتنے رائٹرز، بڑے بڑے تھنکرز اور اسکالرز تھے یا ریڈیو ٹیلی ویژن کے لوگ تھے، ٹائم ملتا تو کافی ہاؤس چلے جاتے۔ اچھا۔ اوکے۔ ایک کپ کافی 25 پیسے میں ملتا تھا۔ اور مجھے یاد آتے ہیں وہاں محمد شفیع صاحب تھے کافی ہاؤس میں، جو بہت پیار سے کافی پلاتے تھے۔ وہ بیٹھ کے کافی ہاؤس میں ڈسکس کیا کرتے تھے ادب۔ اچھا۔ کس نے کیا کتاب لکھی ہے، کہاں سے۔ اور میں، sorry for saying this word، Doordarshan سے اچھا نہیں لگے گا، بہٕ اوسُس یِہوٚے مُجہِ ووٗٹھا ہیوٗ آسان تِمن وٕچھان، یِم کیٛاہ کَتھٕ کران، یِم کیٛاہ وَنان۔ اچھا، ٹھیٖک۔ لیکن تیٖتِس کالس اوس نہٕ کٕہٕنۍ فہم، کٕہٕنۍ سوچ سمجھ۔ اتنا زیادہ نہیں تھا۔ اوکے۔ یہِ اوس نہٕ تیوٗتاہ کہِ بہٕ وَنہٕ کہِ پدرم سلطان بوٗتھ نہیں تھا، مےٚ اوس نہٕ گرِ تَمہِ قٕسمُک۔ أسۍ ٲسۍ گرِ پران یِہوٚے پرمانند، کرشن جو رازنا، لیلائے ویلائے، مگر ادب ایز سچ لٹریچر کا ایز سچ ویسا ماحول نہیں۔ اوس نہٕ کِہیٖنۍ۔ آ۔ ٹھیٖک۔ یہِ گوٚو پتہٕ ییٚلہِ بہٕ دوٗردرشن آس، شروع شروع کوٚر مےٚ تہٕ محترم ثناء اللہ آفتاب صٲبُن یُس اخبار اوس، اخبار آفتاب، تَتھ منٛز ٲسۍ تِم کڑان اکھ کالم۔ اچھا۔ ہفتس منٛز، مےٚ چھُنہٕ ایگزیکٹلی یاد کَمہِ دۄہ۔ ٹھیٖک۔ سُہ اوس نوجوانن خٲطرٕ وقف آسان۔ ٹھیٖک۔ مےٚ ییٚلہِ یور لوگ ریڈیو ٹی وی یُن تہٕ مےٚ تہِ لوگ لیکھُن اَتھ اخبارس خٲطرٕ۔ ییٚلہِ مےٚ گۄڈٕنِکۍ دۄہ پنُن ناو تہٕ پنُن سُہ تحریر وُچھ اخبارس، کٲشِر پٲٹھۍ دَپان، مےٚ تُجہِ وۄٹہٕ۔ اَتہِ پٮ۪ٹھ گوٚو وارٕ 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 شروع۔ اَمہِ پتہٕ گٔے حوصلہٕ افزٲیی۔ بہٕ وَنو اکھ مثال، حوصلہٕ افزٲیی کیٛاہ گٔے۔ میٲنۍ اکھ نظم ٲس چھپیمٕژ أتھۍ اخبارس منٛز، آفتابس منٛز۔ بہٕ چھُس ییٚتہِ دوٗردرشنس منٛز بِہِتھ، کُس تام آو نیٚبرٕ پٮ۪ٹھ، دوٚپُن، "ہے، ژےٚ چھُے حامدی کشمیٖری صٲب ژھانٛڈان۔" اچھا۔ گۄڈٕ ووٚنوٕ بہٕ پننٮ۪ن یِمن زِٹھٮ۪ن مُتعلق، یِم ٲسۍ تیوٗت ماے اَسہِ ورتاوان تہٕ اَسہِ اوس تیوٗت احترام یِمن ہُنٛد آسان، أسۍ ٲسۍ نہٕ ہٮ۪کان یِمن برونٛٹھ کنہِ کھڑٕے روٗزِتھ۔ زیادٕ سے زیادٕ اگر سلام کرے، بس، کِہیٖنۍ ٲسۍ نہٕ ہٮ۪کان۔ یہِ اوس احترام تہٕ یہِ ٲس تِہنٛز ماے۔ کٔمۍ تام ووٚن، "ژےٚ چھُے حامدی صٲب ژھانٛڈان۔" حامدی صٲبُن ناو بوٗزتھٕے بہٕ توٚتُس کُنی دَوِ گوس یِمن بُتھِ۔ دوٚپُن، "بہٕ اوسَے ژےٚ نِش آمُت۔" تِم ٲسۍ اُردو پٲٹھۍ نہٕ زیادٕ پَہَن کَتھٕ کران۔ دوٚپُن، "بہٕ اوسُس ژےٚ نِش آمُت، تمہاری نظم پڑھی، بہت اچھی لگی۔ اچھا۔ جاری رکھو لکھنا۔" اچھا، تہٕ یہِ ٲس گۄڈٕنِچ ادبٕکہِ حوالہٕ بٔڑ انکریجمنٹ اکھ۔ یعنی گۄڈٕنِکنٕے دۄہن، ابتدٲیی اتھ منٛز۔ پتہٕ اوسُس بہٕ گژھان یِمن، حامدی صٲبس نِش۔ حامدی صٲبس نِش۔ اچھا، تہٕ ٲسِو نا ونان یہِ پروگرامس منٛز وۄنۍ یہِ، تۄہہِ دوٚپوٕ سیگمنٹ چھِ مجبوٗری بٔڑ جان گوٚو، مےٚ پیوٚو مرغوب صٲب یاد۔ مرغوب صٲبس سۭتۍ چھِ مےٚ ذٲتی تعلقات روٗدمٕتۍ، بہٕ چھُس گرٕ تِہُنٛد گوٚمُت تہٕ تتہِ کھیوٚمُت چوٚمُت۔ بڑٕ لول ٲسۍ تِم ورتاوان۔ أکِس مُشٲعرس منٛز دوٚپُس مےٚ، "یہِ حظ چھےٚ نظم بڑٕ جان، یہِ دِکھ نا کاغذ ورق یوٗرۍ، اتھ لیوٗکھُن ٹٲٹھِس بیتاب صٲبس نذران تہٕ کٔرٕن مےٚ حوالہٕ، سۄ چھِ مےٚ تھٲومٕژ نا موٗجوٗد، کُنہِ دۄہ اگر موقعہٕ آو چھپاوو۔" یِتھَے پٲٹھۍ رٲہی صٲب، راتھ سپُد موقعہٕ آو، أسۍ ٲسۍ گٔمٕتۍ ٹینک صٲبس نِش۔ محترم ٹینک صٲبن کوتاہ ماے، کوتاہ لول از تہِ۔ محترم غلام نبی خیال صٲب، راتھ کوٚر تِمن سۭتۍ مُلاقات۔ یعنی سانٮ۪ن زِٹھٮ۪ن اوس شفیق لُکھ۔ سٮ۪ٹھاہ، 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 سٮ۪ٹھاہ شفیق۔ تہٕ تِہنٛزٕے رہنُمٲیی، تِہنٛزٕے رہنُمٲیی، تِہنٛزٕے رہنُمٲیی۔ فراق صٲب، راتھ اوس سیمینار فراق صٲبس پٮ۪ٹھ۔ مےٚ باسیو زن چھُ فراق صٲب ییٚتی دٔچھِنۍ کھووٕرۍ کتہِ، غلام نبی فراق صٲب کتہِ تانٮ۪تھ۔ ماے محبت ٲسۍ تِم ورتاوان۔ تہٕ اگر کانٛہہ دیُت چھُ، سُہ چھُ تِہُنٛدُے مرہونِ مِنت۔ کٲشرِ زبٲنۍ چھُ تِہُنٛد واریاہ دیُت پٔزۍ پٲٹھۍ۔ اچھا، تُہٕنٛز چھِ زٕ کِتابہٕ، یِم تقریٖب ہٕنٛدِ حوالہٕ تُہۍ وٕنی ٲسِو کَتھ کران، تٔتھۍ تقریٖب منٛز چھِ تُہٕنٛز یِم زٕ کِتابہٕ راتھ اجرا آمژٕ کرنہٕ، ہرُد تہٕ ٲلۍ ناش۔ أسۍ یژھو زِ أسۍ تھاوو پننٮ۪ن وٕچھن والٮ۪ن تہِ یِمن کِتابن ہٕنٛدۍ ٹایٹل کور، تِکیازِ تُہنٛزن کِتابن ہٕنٛدِ حوالہٕ تہِ گٔے کینٛہہ کتھٕ، تُہنٛدِ یِم زن ادبی کنٹریبیوشنز چھِ، تتھ متعلق چھِ اَسہِ مزید کینٛہہ کتھٕ تہِ کرنہِ۔ تہٕ یہِ چھِ پٔزۍ پٲٹھۍ سٮ۪ٹھٕے خوشی ہٕنٛز کتھ، تہٕ اَسہِ چھِ پوٗرٕ وۄمید زِ تۄہہِ آسہِ اَسہِ خٲطرٕ تہِ اکھ اکھ کاپی أنمٕژ، تِکیازِ تَمہِ ورٲے ما ترٛاوو۔ اچھا، اَتھ چھُ تۄہہِ گۄڈٕ لیوٗکھمُت۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، thank you so much۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ مہر۔ پَرا بہٕ؟ سٮ۪ٹھاہ شُکریہ۔ پٔرِو۔ لختِ جگر ٹٲٹھِس اظہر حاجنی صٲبس لولہٕ تہٕ احترام سان موٗجوٗد روز لَس، نَو تہٕ پھۄل۔ آمیٖن، آمیٖن۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ نفیسہ جی، تُہنٛدِ خٲطرٕ تہِ یِمے دُعا۔ پروردگار پوشنٲیِن یہِ ماے تہٕ محبت۔ تُہۍ چھِو چوٗنٛکہِ انگریزی پٲٹھۍ تہِ لیکھان، تہٕ أسۍ کرو برونٛہہ کُن تۄہہِ گُزٲرِش زِ انگریزی پٲٹھۍ تہِ بوزنٲیِو اَسہِ کینٛژھا، یہِ کینٛژھا تۄہہِ لیوٗکھمُت چھُ وُنِس تام، تَتھ چھُ تۄہہِ حالانکہِ پذیرٲیی تہِ سپٕزمٕژ واریاہ، تۄہہِ چھِ قومی سطحٕکۍ اعزازات تہِ میٖلمٕتۍ۔ مگر تَمہِ برونٛہہ روزِ مےٚ اَمہِ حوالہٕ یہِ بَڑٕ پننہِ جایہِ، پَتہٕ مےٚ باسہِ کہِ زَن روٗد کیٛاہ تامَتھ پَرگی، زَن گوٚو نہٕ مُکمل سون پروگرام کینٛہہ، اگر نہٕ تٔتھۍ سٹایلَس منٛز تُہۍ اَسہِ لٲنہٕ زٕ بوزنٲیِو، یَتھ سٹایلَس منٛز تُہۍ نِوٕز ٲسِو پَران۔ یہِ چھےٚ آکاشوانی برجناتھ بیتاب بوزناوِ خبرٕ۔ آز آیہِ سٲرسٕے جموں کشمیرس منٛز رٮ۪وایتی اندازس منٛز عید سٮ۪ٹھٕے احترام، لولہٕ تہٕ عقیدت سان مناونہٕ۔ ریاست کیو ساروی بڑیو بڑیو لیڈرو چھُ عوامس عیٖز ہُنٛد مُبارک کوٚرمُت۔ یا یِتھے پٲٹھۍ اوس ہیرس پٮ۪ٹھ تہِ یِوان نا وننہٕ۔ آز آیہِ ہیرتھ دوٚس ریاستس منٛز رٮ۪وایتی شان شوکت تہٕ عقیدت سان مناونہٕ۔ ساروی بڑیو بڑیو لیڈرو چھُ عوامس ہیرس ہُنٛد مُبارک کوٚرمُت۔ یِمن آسن، یِم زن تُہنٛدۍ ساسہٕ بٔدۍ لچھٕ بٔدۍ فین چھِ، تِمن آسن تِم سارے یادٕ تازٕ گٔمژٕ۔ بِلکُل، بِلکُل۔ تِکیازِ انسان چھُ رِلیٹ کران پتہٕ کینٛژن آوازن سۭتۍ، کینٛژن بٲتن سۭتۍ پنُن سُہ وق، یُس وق سٮ۪ٹھٕے خوٗبصوٗرت آسہِ روٗدمُت۔ تہٕ اَسہِ گٔے بڑٕ خوشی زِ تۄہہِ پاوٕ تِم اَسہِ پرٛانہِ کتھٕ یاد، پرٛون دور یاد۔ تہٕ ییٚلہِ تۄہہِ زٕ ژور ؤری برونٛہٕے، مےٚ باسان، کوٚروٕ تۄہہِ والنٹیر رِٹایرمنٹ، تہٕ والنٹیر رِٹایرمنٹ کرنہٕ پتہٕ چھُ انسان آسان کینٛہہ سوٗنٛچمُت، ہنٛگہٕ منٛگہٕ ما کرِ انسان والنٹیر رِٹایرمنٹ؟ رِٹایر چھُ انسان گژھان، تَمہِ پتہٕ چھُ انسان سونٛچان وۄنۍ کیٛاہ کرٕ۔ مگر یُس وۄنۍ والنٹیر رِٹایرمنٹ کرِ، تَس چھا ذہنس منٛز کینٛہہ چلان کہِ بہٕ کیٛاہ کرٕ؟ تۄہہِ آسا ادوٕے ذہنس منٛز کِنہٕ ادر دین that اوس بیٚیہِ تہِ کُنہِ فیٖلڈس منٛز؟ مےٚ ٲس گرِچ مجبوٗری، مجبوٗری تہِ نہٕ، چھُ اکھ انسانس چھِ ذمہٕ وٲری آسان۔ مےٚ اوس فادر تہٕ مدر دۄشوے ٲسۍ علیٖل۔ اچھا۔ تِمن اوس میون حاجت، بہٕ گوٚژھُس آسُن تِمن برونٛٹھ کنہِ۔ حالانکہ پزر چھُ یہِ، کٕہٕنۍ اولاد چھُنہٕ پننِس مٲلِس ماجہِ بالکل ہٮ۪کان، کٲشِر پٲٹھۍ چھِنہ ونان، اکھ ممہٕ گُل چھُنہٕ ماجہِ ہُنٛد نکھٕ ہٮ۪کان ؤسِتھ۔ صحیح، صحیح۔ مگر پنٕنۍ کِنۍ حتی الامکان کٔر کوٗشِش تہٕ تَمہِ موٗجوٗب پیوٚو مےٚ گۄڈَے یُن۔ چلو، مرحبا۔ پتہٕ ییٚمہِ ساتہٕ بہٕ رِٹایرمنٹ پتہٕ، ییٖتِس کالس تِم حالِ حیات ٲسۍ، اوسُس بہٕ تِمنٕے سۭتۍ۔ بہٕ چھُس نہٕ اَکہِ دۄہ تہِ بیکار بیوٗٹھمُت۔ اچھا۔ تیٖژٕ ادبی سرگرمی چھےٚ سپدان تہٕ مےٚ چھُ پنُن پان أتھۍ سۭتۍ آوُر تھوٚومُت۔ سٮ۪ٹھاہ زیادٕ۔ اکھ چھُ پرُن تہٕ لیکھُن۔ بس، اتھ سۭتۍ چھُ دۄہ نیران۔ بیٚیہِ چھُ مےٚ قۄدرتن کٔرمٕژ اکھ مہربٲنی، مےٚ چھُ زٔمیٖنہِ پیوٗنٛت کھنٛڈ، اتھ چھِ مےٚ کُلۍ رُوۍمٕتۍ۔ یعنی بہٕ ونو تۄہہِ عجیٖب تماشہٕ، مےٚ چھُ جیٚمہِ زٔمیٖنَس منٛز ڈوٗنۍ کُل تہِ، گِلاس کُل تہِ، ژیرٕ کُل تہِ، ژوٗنٛٹھۍ کُل تہِ، تہٕ سارنٕے چھُ فصل تہِ نیران۔ تۄہہِ چھو پننِس آنٛگنَس منٛز لۄکُٹ مۄکُٹ بغٲر بنومُت۔ ڈوٗنۍ کُلِس بغٲر چھُ وۄنۍ ڈوٗنۍ کُلِس درٛاو نہٕ فصل کینٛہہ۔ تہٕ باقٕے کُلۍ تہِ چھِ، مثلاً اَمبہٕ کُل چھُ یا امروٗد کُل چھُ، یِم زَن تَتہِ چھِ، مگر مےٚ کٔر کوٗشِش، واریاہ محنت کٔرٕم، واریاہ محنت، یعنی اندازٕ کٔرِو تُہۍ جیٚمِس منٛز ڈوٗنۍ کُل لاگُن، تَتھ کۭژاہ محنت آسہِ۔ بہٕ اوسُس تی عرض کران زِ تۄہہِ چھِ پننِس آنٛگنَس منٛز لۄکٕٹ مۄکٕٹ کٔشیٖر بناونٕچ لۄکٕٹ مۄکٕٹ کٔشیٖر بنٲومٕژ۔ تٔتھۍ سۭتۍ چھُس بہٕ آوُر آسان، بڑٕ چھُ دِل تَتھ سۭتۍ گژھان۔ بیتاب صاحب، آج کے پروگرام میں اگر ہم کہیں نا، اَسہِ خٲطرٕ مِلے اکھ یہِ سیٖکھ تہِ کہِ کِتھ پٲٹھۍ ییٚلہِ تُہۍ سۄ نظم پرنہِ ٲسِو یا مضموٗن تۄہہِ دوٚپوٕ تۄہہِ پوٚروٕ، تو آپ کو ایک وہ انہوں نے کرٹیسزم کیا کہ کیا زن تُہۍ نیوز چھِو پران۔ اس سے یہ سیکھ بھی ملتی ہے کہ ہر کسی میں ایک ڈفرنٹ طرح کا ایک، ہر کسی میں ٹیلنٹ ہوتا ہے، ہنر ہوتا ہے، بس اسے کوئی پرکھنے والا ملنا چاہیے۔ اس ٹائم پہ آپ کو کسی نے غلطی نکالی اور ایسے بولا، لیکن وہ آپ کے لیے، آپ کی لائف ٹائم کے لیے ایک ٹرننگ پوائنٹ بنا اور آپ کی پہچان بن گئی۔ بالکل اسی طرح سے ہر کسی کے ہمیں ہنر کو پہچاننا ہے۔ ضروری نہیں ہے کہ کوئی اگر کچھ کر رہا ہے اس پر وہ ہم فورس کریں اور وہ اسی میں آگے بڑھے۔ اگر اس میں کوئی اور ہنر ہے اسے موقع دے اور پھر وہ بھی بی این بیتاب کی طرح ہمارے ساتھ بالکل اسی طرح سے وہ بھی اپنا نام روشن کر سکتے ہیں۔ میں ایک عرض کرنا چاہوں گا کہ سکھانے والے آپ کو ملیں گے، آپ کے اندر ایک مادہ ہونا چاہیے سیکھنے کا۔ جیسے میں دوردرشن میں یہاں آیا اور شروع شروع میں جب نیوز نہیں پڑھتا تھا، اس سے پہلے پیسے چاہیے تھے نا، اور یہاں سے ملتے تھے۔ ایک یہاں سے پروگرام ہوتا تھا، فوٹو فیچر، مجھے لکھنا نہیں آتا تھا، یہاں کی لائبریری سے فوٹو ملتے تھے۔ مرحوم چمن لال ہوکھو صاحب پروڈیوسر تھے اس کے، وہ بٹھاتے تھے مجھے سامنے اور کہتے تھے لکھو، کمنٹری وہ لکھواتے تھے۔ مجھے نہیں لکھنا آتا تھا، مجھے نہیں پتا تھا اس فوٹو فیچر کو کیسے ترتیب دینا ہے، وہ لکھواتے تھے۔ اچھا۔ تو سیکھنے کا مادہ بھی ہونا چاہیے، سکھانے والے۔ بیتاب صاحب، یہ جو میڈیم ہے ٹیلی ویژن کا یا ریڈیو کا، اس میڈیم کے ساتھ منسلک ہو کر اس سے انسان کا محبت ہو جانا، اس کے ساتھ ایک لگاؤ ہو جانا، وہ قدرتی ایک عمل ہے۔ اگر نہیں وہ محبت کا جذبہ ہوگا، وہ پیشن ہوگا، تو شاید آپ ڈیلیور نہیں کر پائیں گے پراپرلی۔ جب مائیکروفون سے آپ الگ ہو گئے، جدا ہو گئے، مائیکروفون کو کتنا مس کیا؟ اگر آج وہ کبھی دل کرتا ہے کہ مائیکروفون کے سامنے پھر سے چلے جائیں، تو وہی پرانا بی این بیتاب اسی انداز سے کہ اس میں کوئی کمی آ گئی؟ کمی بالکل نہیں آئی، وہ جذبہ۔ اور میں ابھی پروگرام شروع ہونے سے پہلے اپنے یہاں ساتھیوں سے کہہ رہا تھا، میرا تو من کرتا ہے کہ میں اس اسٹوڈیو کے دروازے سے باہر ہی نہ جاؤں۔ ارے واہ۔ اور سچ مانیے، جب کبھی سپنا آتا ہے نا، سپنے میں عجیب طرح کے، وہی ریڈیو کے اسٹوڈیو میں جا رہے ہیں، ہاتھ میں بلٹن ہے، اسٹوڈیو نہیں مل رہا ہے، اور اسٹوڈیو میں بیٹھا ہوں، بلٹن کھو گیا۔ ایسے ایسے سپنے آتے ہیں ٹیلی ویژن۔ زندگی یہیں وابستہ ہے اسی کے ساتھ میں، یہ زندگی کا بہت اہم اور ابھن انگ ہے۔ جی جی، ناقابل تنسیخ حصہ آپ کی زندگی کا۔ اور براڈکاسٹنگ کے بغیر بی این بیتاب صاحب کا تصور کرنا یہ تقریباً ناممکن بات ہے۔ بیتاب صاحب، چونکہ ادبی دنیا میں آپ کا ایک نام ہے اور جو ہمارے ادب نواز ہے، بڑی تعداد میں اس پروگرام کو دیکھتے ہیں، شاعر، قلمکار، انگریزی میں بھی آپ لکھتے ہیں، تو اگر اپنے انگریزی کلام میں سے ہمیں کچھ سنا پائیں گے، ہمیں بڑی مسرت ہوگی۔ کوشش کرتا ہوں۔ دیکھیے، میں بتاتا ہوں، انگریزی مجھے نہیں آتی ہے، یہ بات تو میں پہلے یہی کہتے کہتے آپ نے ساری زبانوں میں لکھ دیا اور بہت اچھا لکھ دیا۔ اور انگریزی مجھے آتی نہیں، بالکل نہیں آتی، اور مجھے کوئی زبان نہیں آتی ہے۔ بہٕ چھُس کوشش کران، مگر اس کی وجہ بتاتا ہوں۔ انگریزی، یہ جو دلی میں میں کافی سال رہا آل انڈیا ریڈیو میں، وہاں اوریجنل بلیٹن، جو بیسک بلیٹن آتا ہے، وہ انگریزی میں بن کے آتا ہے۔ پھر آپ کو ترجمہ کرنا پڑتا ہے۔ پھر ہم کو ترجمہ کرنا پڑتا ہے۔ تقریباً 30-32 سال وہ انگریزی پڑھتے رہے۔ اس سے کیا ہوا، ایک ایک انگریزی کے لفظ کے جو ڈفرنٹ میننگز کے شیڈز ہیں، وہ سمجھ میں آتے ہیں، کیونکہ آپ کو ڈھونڈنا پڑتا ہے یتھ کیا چھُ معنی۔ تو میں جلدی سے، اور میں یہ عرض کرنا چاہتا ہوں کہ میرے ایک بہت ہی دوست محسن، جذباتی ہو جاتا ہے انسان، شجاعت بخاری صاحب کو نذر کی ہے میں نے یہ نظم۔ رحمت کرے شجاعت صاحب کو بھی۔ آٹم اس کا عنوان ہے۔ جی۔ The clouds came from the heavens and came to water you. The sun rose from behind the Harmukh. The moon ascended over Chirare Sharif to dazzle you. A breeze blew from the Shankaracharya hill and made you fragrant. Fairies from the Zabarwan sang lullabies for you. Partho glass kulni tal. The chinars from Boni Bagh too sang, Moj Kashir exalted your birth. However, the satanic spirits envied and conspired, blew apart all innocent leaves. Since then, the clouds have not rained. The sun did not shine. The moon with her frozen eyes has turned death pale. The chinar has dried up. Heavens, the Harmukh and the Shankaracharya hill mourn and wail, O little flower. In taking you away, the death does not feel proud. The dried flower valleys whisper that to barren mountain peaks. Snow has melted, but the flower Virkum refuses to sprout. The Tank Batni has not flourished. The cattle have gone to the heights, but the shepherd has not played the flute. Since you left, life in God's home has been silenced. غریق رحمت کرے، صحافت کا ایک بہت بڑا نام اور ان کی کمی کو پر کرنا ممکن نہیں ہے۔ ان کے لیے جتنا بھی لکھا جائے وہ کم ہے۔ کشمیری صحافت کے حوالے سے خاص طور پر ان کا کنٹریبیوشن سنہرے الفاظ میں بہت زیادہ۔ بالکل صحیح۔ اور بیتاب صاحب، ہمارے پاس محض اب 50 سیکنڈ کا وقت ہوگا۔ ہم چاہتے ہیں کہ جو ہمارے ینگ براڈ کاسٹرز ہیں، ان کے لیے آپ کوئی پیغام دے دیں۔ پیغام سے زیادہ میں سب کو مبارکباد پیش کرنا چاہتا ہوں۔ میں جتنا سن پاتا ہوں ریڈیو کو یا دوردرشن کے پروگرام دیکھنا چاہتا ہوں، انکلوڈنگ آپ دونوں، میں سب کو مبارکباد پیش کرنا چاہتا ہوں، کیونکہ مجھے بہت اچھا لگتا ہے۔ سب لوگ بہت محنت کرتے ہیں، سب لوگ بہت اچھا کرتے ہیں، اور امپروو کرنے کی، بہتر کرنے کی گنجائش ہر جگہ ہوتی ہے۔ جیسا میں نے اپنی زندگی میں کیا، جو سکھانے والا ہے اس سے سیکھیے، اور جو آپ نے سیکھا ہے اسے اوروں کو سکھائیے۔ بہت شکریہ۔ بہت بہت شکریہ۔ اور ہم امید رکھیں گے کہ آنے والے وقت میں آپ کی اور درجنوں کتابیں پڑھنے کا ہمیں موقع ملے گا۔ آپ کا بہت بہت شکریہ تشریف آور ہونے کے لیے۔ شکریہ آپ دونوں کا بھی اور دوردرشن کا بھی۔ ناظرین، آپ کا بھی بہت شکریہ کہ آپ جڑے رہے آج بھی گڈ مارننگ J and K programme کے شمارے میں ہمارے ساتھ۔ آپ سے وعدہ رہا کہ کل صبح 8 بجے ٹی وی سیٹ آن کریں گے تو اور ایک مہمان کے ساتھ ہم حاضر ہو جائیں گے، آپ کی ملاقات کرائیں گے۔ ملاقاتوں کا سلسلہ ایسے ہی جاری و ساری رہے، اس کے لیے آپ بھی دعائیں کیجیے گا، ہم بھی دعائیں کریں گے۔ بچوں کو ڈھیر سارا پیار، بزرگوں اور خواتین کا احترام اور اکرام۔ مجھے اور نفیسہ کو دیں اجازت۔ Have a great day ahead. اللہ حافظ و ناصر۔ اللہ حافظ۔